پیش ہے گُڈ مارننگ J&K۔ سیمٹیک سیمنٹس، رشتن ہٕنٛز مضبوٗط عمارت۔ گٹہِ منٛز زن یی زوٚن گاش، اسہِ روٗزِن پگہٕچ آش۔ أسۍ رشتن برہو گۄڈ، أسۍ پکھن کڑہو واش۔ سیمٹیک سیمنٹس، رشتن ہٕنٛز مضبوٗط عمارت۔ صبح خیر، السلام علیکم and a very good morning J&K۔ Programme کے ایک اور شمارے میں تمام دیکھنے والوں کا بہت بہت استقبال اور خیر مقدم۔ اور ایک ٹھنڈ بھری صبح، شدید سردی کی صبح، لیکن ہم وعدے کے مطابق بالکل وقت پر آپ کی خدمت میں حاضر ہوئے ہیں، کیونکہ ہم جانتے ہیں کہ آپ اس پروگرام کا انتظار کرتے ہیں، تو ایسا بالکل نہیں ہو سکتا کہ ہم وقت پر حاضر نہ ہو جائیں۔ آج کے دن کے تعلق سے بات کریں، آج سنیچروار ہے، سیٹرڈے، ہفتے کا دن، ماہ جنوری کی 30 تاریخ، 1442 ہجری کے جمادی الثانی کی آج 16 تاریخ ہے۔ پروگرام کے اس شمارے میں میرے ساتھ رہیں گی اقرا اخون۔ السلام علیکم۔ وعلیکم السلام جی۔ کیسے ہیں آپ اظہر؟ میں ٹھیک ہوں، اور ویسے ٹھنڈ بھری صبح میں یہ سوال پوچھنا کہ کیسے ہیں، اور اس کا جواب تو خیر یہی ہو سکتا ہے کہ حالت کافی بگڑ گئی ہے ٹھنڈ سے۔ اورٕ ییٚلہِ یِوان چھِ، ساروی کھۄتہٕ گۄڈٕنٮ۪تھ چھِ أسۍ اَتھ کَپَس تھپھ کران۔ کیٛازِ؟ تِکیٛازِ کہِ یَتھ منٛز یۄس زَن گرم چاے چھِ، اَمہِ سۭتۍ چھِ أسۍ پَنٕنۍ اَتھٕ وٕشناوان۔ بہٕ اوسُس تۄہہِ وۄنۍ وَنان زِ برونٛہہ کالہِ ییٚلہِ نُن چاے ٲس سماوارَن منٛز گرٛٮ۪کان، بِلکُل۔ سانٮ۪ن کِچنَن منٛز اوس باسان تہٕ سانٮ۪ن ڈرایِنٛگ روٗمَن منٛز اوس باسان گرمی ہُنٛد سُہ احساس ہیوٗ اوس پٲدٕ گژھان سماوارَس سۭتۍ، تِکیٛازِ سماوارَس منٛز ٲس باضٲبطہٕ ژِنہِ یِوان ترٛاونہٕ، یِتھ پٲٹھۍ زَن أسۍ صُبحٲے یَتھ ژِنہِ ترٛاوناوان چھِ۔ صحیح۔ تہٕ اَمہِ سۭتۍ چھُ سُہ گرمی ہُنٛد سُہ احساس ہیوٗ گژھان۔ مگر بدقسمتی چھِ یہِ زِ یِم زَن سانہِ کلچرٕکۍ تہٕ تہذیٖبٕکۍ جان جان چیٖز چھِ، تِم کٔرۍ أسۍ پنٛنیو گرو نِش، پنٛنیو کمرو نِش دوٗر۔ بِلکُل، ییٚمہِ ساتہٕ اَمِچ یہِ باہ وٕچھان چھِنہ أسۍ ہیوٚر وۄتھان، اَسہِ چھُ باسان کہِ پٔزۍ پٲٹھۍ چھےٚ کمرَس منٛز گرمی۔ صحیح کَتھ۔ خیر، سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ اکھ انگریز مُفکر ایچ ہمفری پننہِ ذٲتی زندگی ہٕنٛدۍ تجربات باوان ونان زِ زندگی منٛز ساروی کھۄتہٕ بوٚڑ تحفہٕ أکِس انسان سٕنٛدِ خٲطرٕ چھےٚ دوستی۔ تہٕ یہِ تحفہٕ چھُنہٕ ہر أکِس نصیٖبس آسان کینٛہہ، مگر مےٚ چھُ یہِ تحفہٕ میوٗلمُت۔ بہٕ چھُس سٮ۪ٹھاہ خۄش قسمت۔ یِتھَے پٲٹھۍ ناظریٖن محترم، ییٚلہِ أسۍ تُہُنٛد تہٕ پَنُن ساتھ وٕچھان چھِ، محسوٗس کَران چھِ، أسۍ تہِ چھِ پنٛنِس پانَس خۄش قسمت تصور کَران، تِکیٛازِکہِ دوستی ہُنٛد یہِ تحفہٕ تُہٕنٛدِ رٔنٛگۍ چھُ اَسہِ تہِ نصیٖبَس۔ اللہ تعالیٰ ہَس کَرو آز یِہوٚے دُعا کہِ مُلاقاتَن ہُنٛد یہِ سِلسِلہٕ، پیار و محبتُک یہِ سِلسِلہٕ روٗزِن ہمیشہِ قٲیِم و دٲیِم۔ آمیٖن یا رب العالمین۔ پروگرام چھِو تُہۍ وٕچھان گُڈ مارنِنٛگ J&K پنٛنٮ۪ن ٹی وی سیٹَن پٮ۪ٹھ، نہ صرف پنٛنٮ۪ن ٹی وی سیٹَن پٮ۪ٹھ، بلکہِ لایِو سٹریمِنٛگ ذٔریعہٕ پنٛنٮ۪ن اینڈرایِڈ فونَن پٮ۪ٹھ تہِ۔ وٕچھان روٗزِو، دِوان روٗزِو سون ساتھ آز تہِ۔ یِتھ پٲٹھۍ زَن وٕنی أسۍ آغازَس منٛز ذِکِر ٲسۍ کَران نُن چاے ہُنٛد۔ یِتھ پٲٹھۍ صُبحٲے سَکلی میادَن أسۍ گۄڈٕنیُک غذا یُس زَن چھِ نُن چاے دِوان چھِ، یِتھَے پٲٹھی چھِ صُبحٲے سانٮ۪ن تازٕ ذہنَن تہِ غذہٕچ ضروٗرت آسان۔ سُہ غذا چھُ کانٛہہ رٕژ کَتھا یا کانٛہہ نصیحت آموز کَتھ، یۄس زَن اَسہِ پَکان پَکان کُنہِ تہِ وِزِ کَنَن گژھان چھِ۔ سۄ کَتھ چھِ اِنسانَس ہمیشہِ یاد روزان۔ پَتہٕ زِندگی ہِنٛدِس کُنہِ تہِ مرحلَس منٛز ییٚتٮ۪س أمِس ضوٚرَتھ پٮ۪وان چھِ، تَتٮ۪س چھُ سُہ کَتھ عملاوان۔ یِژھٕے ہِش اَکھ کَتھ میٛٲنِس ذہنَس منٛز، یۄس زَن بہٕ یَژھٕ تۄہہِ سۭتۍ شیئر کَرٕنۍ، اظہر آپ کے ساتھ بھی۔ جی۔ وۄنۍ یہِ کہِ وَنان، کامیٲبی یۄس زَن چھےٚ، یہِ چھےٚ تٔتھۍ اِنسانَس حٲصِل گژھان، یُس زَن بہادُر آسہِ، ییٚمۍ نہٕ زانٛہہ ہٮ۪متھ ہٲرمٕژ آسہِ۔ تِکیٛازِ کہِ زندگی یۄس زن چھِ، یہِ چھِ مُسلسل امتحان۔ اتھ منٛز ییٚلہِ انسان 10 پھِرِ ؤسۍ پٮ۪وان چھُ، 11مہِ لٹہِ چھُ وۄتھُن أمِس پٮ۪وان تہٕ تِمن سارنٕے مُشکلاتن سۭتۍ، تِمن سارنٕے حالاتن سۭتۍ مُقابلہٕ کٔرِتھ، یِم زن وتہِ ہٕنٛدۍ رُکاوٹ چھِ، تِم دوٗر پٮ۪وان کرٕنۍ۔ تِکیٛازِ کہِ ونان، منزل یِم چھِ، تِم چھِنہٕ گرٕ پتہٕ گرٕ دستک دِنہٕ یِوان کینٛہہ۔ انسانس چھُ کُنہِ وتہِ پٮ۪ٹھ پٔکِتھ وتھ پٮ۪وان کڑٕنۍ۔ تہٕ بیٚیہِ ییٚلہِ ییٚمہِ ساتہٕ انسان کُنہِ وتہِ پٮ۪ٹھ پکان چھُ، تیٚلی چھِ وتہٕ کھُلان۔ کٲشِر کہاوت چھَنہٕ۔ بیٚیہِ اظہر یہِ تہِ ونان زِ ییٚمہِ ساتہٕ اکھ انسان دٮ۪ماغس منٛز کانٛہہ گول تھاوان چھُ، تَمہِ پتہٕ چھُ سُہ یژھان سُہ ایچیٖو کرُن۔ پتہٕ کرِ سُہ تصور کہِ محنتہِ ورٲے کیٛاہ گژھِ مےٚ سُہ گول حٲصِل، سُہ چھُنہٕ مُمکِن کینٛہہ۔ ونان، کٲشِر پٲٹھۍ چھِ ونان، یُس کرِ حرکت، تس میلہِ برکت۔ تس میلہِ برکت، اور بالکل۔ جو آپ نے یہ ساری باتیں کہیں، اس کو شاعر نے بہت خوبصورت انداز سے ایک شعر میں بیان کیا ہے کہ تندِ بادِ مخالف سے نہ گھبرا اے عقاب، یہ تو چلتی ہے تجھے اونچا اڑانے کے لیے۔ کے لیے، بالکل۔ ہر صورت میں انسان کو اس بات کا خیال رکھنا ہے کہ مشکلیں ہو سکتی ہیں، دشواریوں کا سامنا کرنا پڑ سکتا ہے، آپ کے قدم لڑکھڑائیں گے، لیکن ہمتوں کے ساتھ، حوصلوں کے ساتھ آگے بڑھنا ہے۔ اور جس طرح آپ کہہ رہی ہیں کہ محنت کا کوئی بھی شارٹ کٹ نہیں ہے، محنت آپ کو کرنی ہے، تبھی معاملات بہتر ہو سکتے ہیں، آپ کے حق میں ہو سکتے ہیں۔ کچھ لوگ ایسے ہوتے ہیں جو دوسرے لوگوں کو بڑے عہدوں پر دیکھ کر یا زندگی میں کامیاب ہوتے دیکھ کر یہ کہتے ہیں کہ جی اس کی کسی نے سفارش لگائی تھی تبھی یہ کامیاب ہو گیا، یا اس کو کسی نے یہ فیور کیا تھا تبھی یہ کامیاب ہو گیا۔ شاید کبھی ایسا ہوتا بھی ہو، کسی کے ساتھ ایسا ہوا بھی ہو، لیکن حقیقت یہ ہے کہ کئی ایسے شعبہ جات ہیں جن شعبہ جات میں آپ کی اگر کوئی سفارش بھی کرتا ہے تو شاید وہ انٹری کے لیے آپ کی سفارش ہو سکتی ہے، بٹ اس کے بعد آپ کو اپنے میٹل کو پروو کرنا ہے۔ ہم اسپورٹس کی بات کریں، ہم میڈیا کی بات لے سکتے ہیں۔ اسپورٹس کی بات اس لیے میں کر رہا ہوں کیونکہ دیکھیے نا، اگر کسی کی سفارش ہوئی اور کسی میچ میں اس کی انٹری ہوئی، اس کے بعد وہ سفارش کرنے والا اس کی جگہ کھیلنے کے لیے تو نہیں آئے گا نا، اسے خود پرفارم کرنا ہے۔ ایگزیکٹلی۔ میڈیا کے حوالے سے بات کریں، میڈیا میں مختلف قسم کا کام، مطلب مان کے چلیں، اگر ہم اداکاری کے حوالے سے بات کریں، اگر کسی کی سفارش سے ہی معاملات بہتر ہوتے، درست ہوتے، کسی کے فیور میں ہوتے، تو شاید جو بالی ووڈ کے سب سے بڑے سپر سٹار ہیں امیتابھ بچن، جو ان کے فرزند ہیں ابھیشیک بچن، وہ بہت بڑے سپر سٹار ہوتے۔ لیکن بات یہ ہے کہ الٹیمیٹلی جو آپ کا ٹیلنٹ ہے وہ بولتا ہے۔ آپ میں اللہ تعالیٰ نے کون سی چیزیں عطا کی ہے اور آپ نے کتنی محنت خود کی ہے، الٹیمیٹلی اسی سے یہ ثبوت ملتا ہے کہ آپ زندگی میں کامیاب ہوتے ہیں کہ نہیں ہوتے ہیں۔ پروگرامُک دٔسلاب چھِ أسۍ موسیقی سۭتۍ کران، تہٕ مگر موسمس مُتعلق چھُ تۄہہِ تامَتھ کینٛہہ زان تہِ واتناوان۔ اور ناظرین کو اشتیاق رہتا ہے کہ آج موسم جو ہے، موسم کے مزاج کس طرح کے بنے رہیں گے اور ٹریفک کے کیا حوال ہے۔ خیر، محکمہ موسمیات سے ملی یہ اطلاع کے مطابق آج جو ہے موسم خشک رہے گا اور وہیں صبح کے وقت یعنی اس وقت ہلکی دھند چھائی رہے گی۔ ٹیمپریچر کی بات کریں تو سرینگر میں دن کا زیادہ سے زیادہ 5 ڈگری سیلسیس، جموں میں 22 ڈگری سیلسیس اور لیہ میں -8 ڈگری سیلسیس بنا رہے گا۔ ٹریفک اپڈیٹس آپ تک پہنچاتے چلیں۔ ٹریفک کنٹرول روم کی جانب سے موصول ہوئی اطلاع کے مطابق آج گاڑیوں کو سرینگر سے جموں کی اور جانے کی اجازت ہوگی۔ کسی بھی گاڑی کو مخالف سمت چلنے کی اجازت نہیں دی جائے گی، یعنی جموں سے سرینگر کسی بھی گاڑی کو آنے کی اجازت نہیں ہے۔ تاہم یہی درخواست کہ رخت سفر باندھنے سے پہلے آپ ایک دفعہ ٹریفک کنٹرول روم سے رابطہ ضرور قائم کریں اور جس بات پہ ہم زور دیتے ہیں، درخواست کرتے ہیں کہ ایس او پیز کا خاص خیال رکھیں۔ جی اظہر۔ سٮ۪ٹھاہ شُکریہ اَمہِ زانکٲری باپتھ۔ موسیقی ہُنٛد چھُ آز تہِ اہتمام۔ ییٚلہِ صُبحٲے صُبحٲے تۭرِ ہُنٛد موسم آسہِ تہٕ پتہٕ میلہِ نُن چاے چٮ۪نہٕ باپتھ، بیٚیہِ آسہِ کٲشرِ موسیقی ہٕنٛز کانٛہہ خوٗبصوٗرت ڈٲلۍ، تَمہِ سۭتۍ چھِ یقیناً اکھ گرماہٹ، اکھ وارمتھ ہِش پٲدٕ گژھان۔ تہٕ أسۍ چھِ اَمیُک بھرپوٗر اہتمام تھاوان۔ ؤلِو کرو أزکہِ دۄہُک تہٕ پننہِ پروگرامُک آغاز ییٚمہِ انمانہٕ۔ Welcome back. Kashmiri موسیقی کی سوغات آپ کی خدمت میں پیش کی گئی۔ امید ہے کہ آپ نے اس نغمے کو پسند کیا ہوگا۔ تحسین شفیع کی آواز میں یہ نغمہ آپ تک پہنچا اور انہی پر یہ عکس بند بھی تھا۔ اب رکنا ہوگا ایک چھوٹے سے وقفے کے لیے اور وقفے کے اس پار حسب معمول، حسب دستور آج کے مہمان سے کریں گے ملاقات۔ آپ دیکھتے رہیں اپنا favourite breakfast show good morning J&K۔ من کی بات۔ وزیر اعظم جناب نریندر مودی باون پننس رٮ۪تہٕ وار من کی بات پروگرامس منٛز 31 جنوری صبحٲے 11 بجہِ پنٕنۍ خیال۔ امہِ پتے یِیہِ من کی بات پروگرامُک علاقٲیی زبٲنن منٛز ترجمہٕ آکاش وانی تہٕ دوٗر درشن کیو ساروی سٹیشنو پٮ۪ٹھٕ نشر کرنہٕ۔ من کی بات پروگرامُک علاقٲیی زبٲنن منٛز ترجمہٕ یِیہِ دُبارٕ رٲژ ہٕنٛزِ 8 بجہِ آکاش وانی تہٕ دوٗر درشن کیو ساروی سٹیشنو پٮ۪ٹھٕ نشر کرنہٕ۔ یاد تھٲیِو، آتھوار، 31 جنوری، صبحٲے 11 بجہِ، من کی بات۔ Welcome back جی، آپ دیکھ رہے ہیں گڈ مارننگ J&K اور آج کے مہمان کی اور آتے ہیں۔ آپ میں سے کئی دوست جانتے ہوں گے کہ کل پولیو اتوار ہے، پولیو سنڈے ہے۔ 5 سال سے کم عمر کے بچوں کو پولیو مخالف قطرے پلانے ہوں گے۔ اس حوالے سے جو بوتھ ہے جہاں پر یہ قطرے پلائے جائیں گے، ان کی نشاندہی بھی کی گئی ہوگی اور اس حوالے سے میڈیا میں ذرائع ابلاغ کے ذریعے آپ تک جانکاری بھی پہنچائی جا رہی ہے۔ آج کے پروگرام میں ہم اسی دن کے حوالے سے بات کرنے جا رہے ہیں۔ کل چونکہ نیشنل امیونائزیشن ڈے بھی ہے، اس دن کی کیا اہمیت ہے، افادیت ہے اور پولیو مخالف قطرے پلانے کی کیا اہمیت ہے اور پولیو کے تعلق سے کیا سنیریو ہے ملک بھر میں۔ کہا جا رہا تھا کہ ہندوستان اب پولیو سے آزاد ہو گیا ہے، تو اس حوالے سے بھی جانکاری حاصل کریں گے۔ یہ ساری جانکاریاں ہم تک پہنچائیں گی ڈاکٹر مسرت جبین شاہ صاحبہ، جو اسسٹنٹ ڈائریکٹر ہیں Family Welfare, MCH and Immunization کی۔ آپ کا بہت بہت استقبال ڈاکٹر مسرت جبین شاہ صاحبہ کہ آپ تشریف آور ہوئی، ہمیں خوشی ہوئی اور خاص کر اس دن کے تناظر میں ہمیں بات کرنی ہوگی آج۔ نمکین چائے کا اہتمام ہے، کاندر ژوٚٹ تہِ چھِ برونٛہہ کَنہِ۔ اَسہِ چھُ اَمہِ کَتھِ ہُنٛد آسان احساس زِ صُبحٲے صُبحٲے ییٚلہِ سٲنۍ معزز مہمان گَرِ نیران چھِ، أسۍ چھِکھ تِم واریاہ سُلہِ اَنان یور سٹوڈیو کُن، اس لیے آسہِ نہٕ تِمَن پراپرلی موقعہٕ تہِ میلان کینٛہہ برٛیک فاسٹ کرنُک، چاے چٮ۪نُک۔ خٲر، أسۍ یَژھو آغازَس منٛز تۄہہِ مُتعلِق زانُن، تِکیٛازِ ایٖماندٲری سان وَنو أسۍ یہِ کَتھ زِ آز چوٗنٛکہِ تۄہہِ سۭتۍ گۄڈٕنِچ لَٹہِ مُلاقات گژھان، اَسہِ تہِ چھُ یُتُے پَتہ زِ تُہۍ چھِو اَتھ محکمَس سۭتۍ مُنسلِک، باقٕے چیٖز چھِنہٕ اَسہِ تہِ پَتہ کینٛہہ۔ اس لیے سانٮ۪ن وٕچھَن والٮ۪ن ہٕنٛدِ خٲطرٕ تہٕ سانہِ خٲطرٕ ؤنۍ تو پانَس مُتعلِق، کَتِکۍ روزَن وٲلۍ چھِو، پَڑھٲے لِکھٲے، تربیت کَتھ ماحولَس منٛز گٔے؟ السلام علیکم۔ وعلیکم السلام۔ اظہر صٲب، اقرا جی تہٕ ناظریٖنَن چھَس بہٕ سارنٕے سلام پیش کران۔ بہٕ چھَس شُکر گُزار تۄہہِ دیُتوٕ مےٚ آز موقعہٕ ییٚتٮ۪ن کَتھ باتھ کرنہٕ خٲطرٕ۔ بہٕ چھَس بیسِکلی سرینگرٕ، صفا کدل علاقَس منٛز۔ شہرِ خاصٕچ۔ شہرِ خاص، تَتی زامٕژ۔ اوکے۔ تہٕ مےٚ ٲسۍ فادر IAS officer. Okay. تہٕ مَدر چھےٚ ہوم میکر۔ مَدرِ ہُنٛد، اَسہِ اوس گَرَس منٛز، ییٚمہِ ساتہٕ بہٕ زایَس، اَسہِ اوس گَرَس منٛز اَکھ خُشحال ماحول۔ ماشاءاللہ۔ پَڑھاے لِکھاے ہُنٛد ماحول اوس۔ سٮ۪ٹھاہ جان۔ میٲنِس فادرَس اوس دۄہ، تِم ٲسۍ ایڈمِنِسٹریشنَس منٛز، تِم روٗدۍ ہیٚلتھ اینڈ میڈِکل ایجوکیشنَس منٛز تہِ کٔمِشنر سیکرٹری ٲسۍ، فاریسٹ ڈِپارٹمنٹَس منٛز ٲسۍ کٔمِشنر سیکرٹری، ٹوٗرِزمَس منٛز ٲسۍ، DC ٲسۍ سرینگر۔ والد صٲبُن ناو کیٛاہ اوس؟ تِمن اوس ناو غلام عباس شاہ۔ اچھا، ٹھیٖک۔ مگر تِمن اوس سۭتۍ سۭتۍ لِٹریچرس سۭتۍ تہِ، اچھا، اچھا، دلچسپی۔ سخت دلچسپی کہِ تِم ٲسۍ لیکھان تہِ۔ اچھا۔ تِہنٛز بُک تہِ چھےٚ گٔمٕژ شایع کلچرل اکیڈمی کہِ طرفہٕ۔ اچھا۔ سۄ ٲسِن توسہٕ پن چھُ تتھ ناو۔ اچھا، اچھا، اچھا۔ سو یہِ اوس ماحول گرس منٛز۔ مگر بہٕ ونہٕ مدرِ ہُنٛد کہِ مدر ٲس واریاہ پُشی سانہِ پڑھایہِ منٛز۔ کیٛازِ فادر ٲسۍ آسان بِزی۔ بِزی۔ تہٕ یۄس سۄ بیسِک پرایمری ایجوکیشن بہٕ ونہٕ، تتھ منٛز چھُ سانہِ مدرِ ہُنٛد واریاہ رول۔ والدہ ٲسا ؤرکِنٛگ؟ نہ، نہ، سۄ ٲس ہوم میکر۔ اوکے۔ سۄ ٲس صُبحس کٲم وٲم مۄکلاوان کٔرِتھ تہٕ پتہٕ ٲس اَسہِ بچن رٹان تہٕ ٲس پرناوان۔ سبحان اللہ۔ سُہ یُس یہِ بیسِک چھُنہ، سُہ ہینڈ رایٹِنٛگ یا خۄشخط لیکھناوُن، سُہ اُردو، قرآن شریٖف پرناوُن، سُہ اوس مدرِ دیُتمُت سورُے۔ ماشاء اللہ۔ فادر سُنٛد اوس کنٹریبیوٗشن ٲستھٕے، because تِم ٲسی، تِمن اوس اَکہِ سایڈٕ ٲس ایڈمِنِسٹریشن، اَکہِ سایڈٕ اوس ادب۔ اَسہِ چھِ گرِ واریاہ بٔڑ لایبریری۔ اچھا۔ اہن حظ، آ۔ سو تَتھ ماحولَس منٛز ییٚلہِ مےٚ أچھ کھوٗج تہٕ بہٕ ٲسٕس خۄش قسمت، اِن فیکٹ بہٕ وَنہٕ، أسۍ ٲسۍ سٲری بٲے بارٕنۍ خۄش قسمت کہِ اَسہِ میوٗل اَکھ پڑھاے لِکھاے ہُنٛد اَصٕل ماحول۔ ماحول۔ چوٗنٛکہِ میٲنۍ فادر ٲسۍ ڈیوٹی ہٕنٛدِس سلسلس منٛز مُختٔلِف جاین آسان، تہٕ سکوٗلِنٛگ روٗز ڈِفرنٛٹ جاین گژھان۔ اچھا، اوکے۔ مگر 11th تہٕ 12th کوٚر مےٚ نوا کدل کالجہِ پٮ۪ٹھ۔ تہٕ بہٕ وَنہٕ ییٚتٮ۪ن کہِ 12thس کوٚر مےٚ ٹاپ نوا کدل کالجس منٛز تہٕ مےٚ میج سرٹیفکیٹ آف میرٹ تہِ۔ اوکے۔ تَمہِ پَتہٕ کوٚر مےٚ، اٮ۪نٹرٛنس ایٚگزام اوس آسان، سُہ کوٚر مےٚ کالِفاے تہٕ اوپُن میرٹس منٛز گوٚو مےٚ گورنمنٹ میڈیکل کالج سرینگرس منٛز ایڈمِشن۔ سِلیکشن، اوکے۔ تہٕ گوٚو سلسلہٕ میڈیکل ایجوکیشنُک سٹارٹ۔ کوٚر میڈیکل ایجوکیشن ختم، وۄنۍ ٲسٕس بہٕ انٹرنشِپٕے کران تہٕ درٛاو پبلک سٔروِس کٔمِشنُک ایٚگزام۔ اہن حظ۔ تہٕ اللہ کا شُکر ہے کہِ سُہ گوٚو سِلیکٹ تہٕ کوٚر مےٚ سٹارٹ ایز میڈیکل آفیسر پنُن کیریَر سٹارٹ۔ اچھا۔ خۄش قسمت ٲسۍ مٕتۍ واریاہ، پڑھاے سۭتی پتہٕ نوکری تہِ میج۔ بِلکُل، بِلکُل۔ أزیُک یہِ دور آسہِ ہے تہِ نہٕ کِہیٖنۍ۔ اہن حظ، آ، صحیح کَتھ چھےٚ۔ تہٕ مگر محنتی ٲسٕس بہٕ، بہٕ وَنہٕ اَکھ کَتھ۔ ماشاء اللہ۔ مےٚ اوس صرف پَرنُک شوق۔ اہن حظ۔ مطلب، بہٕ ٲسٕس نہٕ بیٚیہِ خاص کٲم باقین چیٖزن ہُنٛد اوس نہٕ زیادٕ بیٚیہِ شوق تہِ کینٛہہ۔ شوق اوس مےٚ بَڑٕ پڑھاے ہُنٛد کہِ چوٗنٛکہِ میٲنۍ فادر ٲسۍ، تِم ٲسۍ لیکھان تہِ، تِم ٲسۍ کٲشرِس منٛز لیکھان۔ اچھا۔ سو مےٚ تہِ اوس شوق اَتھ کُن، پویٹری کُن۔ آ، بہٕ تہِ ٲسٕس پَتہٕ تھوڑا تھوڑا اَتھ سۭتۍ کران۔ بٹ ییٚمہِ ساتہٕ پَتہٕ میڈیکل ایجوکیشنَس کُن گٔیَس بہٕ، یہِ روٗد سلسلہٕ سۭتۍ۔ مےٚ ٲسۍ فادر وَنان کہِ یہِ چھُ واریاہ جان، ساینس تہٕ ادب، یِم چھِ ٹوٗ پولز اپارٹ، مگر یُس یِم دۄنوَے سۭتۍ پکان ہیٚکہِ، تٔمِس خٲطرٕ چھُ واریاہ فٲیدٕ مند۔ ایگزیکٹلی، تہٕ بیٚیہِ ہیٚکہِ اِنسان اَمہِ سۭتۍ بَڑٕ خدمت تہِ کٔرِتھ۔ واریاہ، واریاہ۔ تِم ٲسۍ وَنان، ییٚمہِ ساتہٕ اَکھ ڈاکٹر، ییٚلہِ تٔمِس کمپیشنیٹ دِل آسہِ بیٚیہِ سٕنٛدِ خٲطرٕ، ییٚلہِ سُہ فیٖل کَرِ، سُہ روزِ ہمیشہِ سکسیسفُل ڈاکٹر۔ صحیح کَتھ۔ مسرت جی، یہِ ووٚنوٕ تۄہہِ کہِ تُہۍ کیٛاہ ٲسِو یَژھان کَرُن، پَرنُک اوسوٕ تۄہہِ واریاہ شوق، مگر اَسہِ ؤنۍتو سۭتی یہِ تہِ کہِ بچپن گُزورا تۄہہِ یِہے پَرنَس لیکھنَس سۭتی أتھۍ منٛزٕے مصروٗف روٗزِتھ کِنہٕ بچپنَس منٛز ٲسِو تُہۍ بیٚیہِ کینٛہہ کَران، گِنٛدُن درٛۄکُن، باقٕے چیٖز؟ گِنٛدُن درٛۄکُن حظ اوس واریاہ۔ اچھا۔ اگر تُہۍ أزکٮ۪ن بچن سۭتۍ کمپیئر کٔرِو، بہٕ چھَس آسان پننٮ۪ن بچن ونان کہِ تُہُنٛد بچپن کیٛاہ چھُ؟ تُہۍ چھِو أکِس کمرس منٛز بنٛد، تۄہہِ چھِو یِم گیجٹس ویجٹس۔ اَسہِ اوس آوُٹ ڈور، اوس اَسہِ واریاہ ایکٹیوِٹیٖز واریاہ۔ مطلب، پران تہِ ٲسۍ تہٕ گِنٛدان تہِ ٲسۍ۔ ونٛدٕ چھُٹی ٲس نا گژھان، اَسہِ ٲس جویِنٹ فیملی، أسۍ ٲسۍ آسان اَکہِ سایڈٕ یِوان تہٕ بیٚیہِ سایڈٕ گژھان۔ میٲنۍ مَدر ٲس وَنان، یا مےٚ ٲس گَرَس منٛز چاچی، تِم ٲسۍ وَنان، "وۄنۍ کٔرۍتو دروازٕ بنٛد، وۄنۍ بیٚہمو، تۭر لٔج۔" تیوٗتاہ ٲسۍ أسۍ گِنٛدان، یا کَزٕنز ٲسۍ پانہٕ ؤنۍ گِنٛدان۔ ماحول تہِ اوس واریاہ اَصٕل، مطلب، واریاہ ایکٹیوِٹیٖز ٲسۍ آوُٹ ڈور تہِ کران۔ مگر أزکِس دورس منٛز چھِ ترجیحی طور والدین یژھان زِ بچہِ گژھِ أنٛدرٕے روزٕنۍ۔ یہِ چھُنہٕ صرف ونٛدٕ کال کہِ حوالہٕ کینٛہہ، بلکہِ رٮ۪تہٕ کٲلِس منٛز تہِ ییٚلہِ موسم ٹھیٖک آسہِ، ییٚمہِ ساتہٕ تہِ چھِ والدینن ہٕنٛز یِہے کوٗشِش آسان زِ سٲنۍ بچہِ گژھِ نہٕ نٮ۪بر نیرٕنۍ کینٛہہ، خبر کیٛاہ ہیٚچھن اَتہِ۔ تۄہہِ چھا باسان یہِ چھِ تربیت کرنُک یا رچھنُک جان طریٖقہٕ؟ کِنہٕ بچن گژھِ اکھ فریڈم میلُن؟ نہ حظ نہ، کتہِ۔ بہٕ وَنو، ییٚلہِ بہٕ پانس کُن چھَس وٕچھان، اَسہِ میوٗل اکھ فری ماحول۔ صحیح کتھ۔ أسۍ ٲسۍ، مطلب، بہٕ وَنو تۄہہِ، تِکیٛازِ أکِس بچہِ سٕنٛزِ ڈیولپمنٹس خٲطرٕ چھِ دۄنوَے چیٖز ضروٗری۔ ایگزیکٹلی۔ یہِ ما چھُ کہِ تُہۍ بنٲیِو اکھ مشیٖن، کوکوٗن ہیوٗ، یُس بنٛد روزِ کُنہِ منٛز۔ تۄہہِ چھُو أمِس ہر کُنہِ قٕسمٕچ ڈیولپمنٹ دِنۍ۔ True, true. أمۍ سٕنٛز نشو نما، مینٹل، فزیکل گروتھ کِتھ کٔنۍ گژھِ، یوٚتام نہٕ أمِس فُل ماحول، فریڈم یی دِنہٕ۔ تُہٕنٛز کَتھ چھِ بِلکُل صحیح، قطع کلٲمی خٲطرٕ معٲفی، مگر ییٚتٮ۪تھ چھِنہ والدین بیٛاکھ خیال وَنان، پَنٕنۍ بیٛاکھ خیالات ہٮ۪تھ یِوان، وَنان زِ برٛونٛہہ کالہِ ہسا اوس اَکھ ماحول، مگر آز چھُنہٕ وۄنۍ سُہ ماحول روٗدمُت کہِ أسۍ ترٛاووکھ پَنٕنۍ بَچہٕ نٮ۪بر۔ یہِ کَتھ حدس تام چھُ صحیح؟ تُہۍ کَتھ حدس تام چھِو اَتھ اتفاق کران؟ تہِ چھُ کینٛہہ، کُنہِ حدس تام چھُ تہِ تہِ صحیح، because بہٕ وَنو پننہِ بچپنٕچ کَتھ، لایف ٲس واریاہ سِمپل۔ لایف ٲس واریاہ سِمپل، تیوٗت آز ایکسپوجر چھُ میٖڈیہُک، تیوٗت ایکسپوجر اوس نہٕ تَمہِ ساتہٕ کینٛہہ۔ سونٛچ ٲس نہٕ ییٖژاہ آز، ییٖژاہ چھےٚ ڈِرینج، بہٕ وَنہٕ، تیٖژاہ ٲس نہٕ کینٛہہ۔ کَزٕنز ٲسۍ پانہٕ ؤنۍ، بہٕ وَنو تۄہہِ، أکسٕے کَمرَس منٛز ٲسۍ بِہِتھ آسان، گِنٛدان ٲسۍ، شامَس ٲسۍ، سَنڈے ٲس آسان موٗوی پِکچَر اَکھ، سۄ ٲسۍ اِکوَٹَے بِہِتھ وٕچھان۔ دۄہَے دۄہَے آسان، بَڑٕ اِنتظار اوس تَمیُک آسان۔ دۄہَس ٲسۍ مۄکلاوان سٲری کٲم کٔرِتھ، سکوٗلٕچ یوٗنِفارم ٲسۍ تھاوان پرٛٮ۪س کٔرِتھ، چھٔلِتھ کٔرِتھ، شامَس چھِ موٗوی پِکچَر وٕچھ۔ سو یہِ اوس اَکھ، مطلب، اَکھ خۄشگوار ماحول ہیوٗ۔ أزکِس ماحولَس سۭتۍ اگر کَمپِیَر کَرو تہٕ فرق چھِ۔ خیر، بِلکُل پوٚت کالچَن تہٕ بچپن چٮ۪ن یادَن پھیُر دِتھ چھِ یہِ اندازٕ گژھان شِدتہٕ سان زِ اَسہِ کیٛاہ روو تہٕ اَسہِ کیٛاہ پرٛوو۔ مگر حقیٖقت چھِ یہِ زِ زیادٕ رووُے اَسہِ۔ مگر یہِ چھِ اَسہِ سارنٕے پٮ۪ٹھ ذِمہٕ دٲری عٲیِد سپدان زِ أسۍ کَرو کوٗشِش کم از کم یُس زَن اَسہِ پَنُن تہذیٖب چھُ، تمدُن چھُ، اسلافن نِش یہِ کینٛژھا اَسہِ حٲصِل کوٚر، سُہ واتناوو پنٛنٮ۪ن نونِحالَن تام، نوجوانَن تام۔ خیر، چونکہ آپ کو ہم نے ایک خاص سلسلے میں مدعو کیا ہے، کل امیونائزیشن ڈے منایا جا رہا ہے۔ یہ بتائیے گا کہ ہر سال یہ دن کیا اسی تاریخ پر منایا جا رہا ہے جو کل کی ڈیٹ ہے 31st، یا یہ تاریخ بدلتی رہتی ہے، اور اس دن کی اہمیت اور افادیت کیا ہے؟ بہٕ وَنہٕ تۄہہِ یِتھ پٲٹھۍ کہِ یہِ چھُنہٕ اَکی دۄہ، أکسٕے ڈیٹَس پٮ۪ٹھ چھُنہٕ یِوان مَناونہٕ کینٛہہ۔ اَتھ چھِ ڈِفرَنٛٹ ڈیٹٕس آسان۔ اچھا۔ مگر چوٗنٛکہِ وِنٹر سیٖزن چھُ، because یُس یہِ ویکسیٖن چھُ، پریفریبلی چھِ کوٗشِش کران، گورنمنٹ آف اِنڈیا چھِ آسان کوٗشِش کہِ یِمنٕے اَتھ وِنٹر سیٖزنَس منٛز۔ اچھا۔ Because یہِ ویکسیٖن چھُ، یہِ چھُ گژھان، اَتھ چھُ مطلب، حالانکہِ اَسہِ چھُ اَکھ واریاہ اَصٕل cold chain system throughout India set, largest cold chain system۔ سون ویکسیٖن چھُ بالکل اَصٕل پٲٹھۍ یِوان تھاونہٕ، بٹ چوٗنٛکہِ پریفریبلی ویدر تہِ چھُ فیوریبل آسان، ٹیمپریچر چھُ آسان ڈاوُن، سو پریفریبلی چھےٚ گورنمنٹ کران کہِ یِمنٕے رٮ۪تن منٛز گژھُن۔ أسۍ کرو نہٕ ییٚتِچ کتھ، أسۍ کرو باقٕے سٹیٹن ہٕنٛز کتھ، ییٚتہِ زن ٹیمپریچر چھُ سانہِ کھۄتہٕ ہاے آسان۔ سو یِہوٚے یِمے رٮ۪تھ، جنؤری چھُ روزان یا ڈسمبر یا فیب چھُ روزان ویکسِنیشنُک، پولیو ویکسِنیشنُک دۄہ۔ ڈیٹ چھُنہٕ آسان حظ فِکس کینٛہہ، ڈیٹ چھِ ڈِفرنٹ آسان۔ اچھا۔ وۄنۍ چھُ اکھ چیٖز کہِ أسۍ کیازِ چھِ یہِ مناوان۔ ییٚمہِ ساتہٕ 1988 منٛز وَنہٕ بہٕ، پولیوُک اوس واریاہ بٔرڈن، پولیو ڈِزیٖز ہُنٛد اوس واریاہ بٔرڈن سٲنِس سوسایٹی، سٲنِس کٔمنِٹی پٮ۪ٹھ۔ تۄہہِ آسیو پانہٕ تہِ یاد، تۄہہِ تہِ ما آسہِ، تُہۍ چھِو وٕنہِ لۄکٕٹۍ۔ اَسہِ چھُ یاد بَچپَنَس منٛز، واریاہ کیسز ٲسٕس بہٕ تہِ وٕچھان، اَپاہِج ٲسۍ آسان، معذوٗر ٲسۍ آسان۔ وٕچھان ٲسۍ تہٕ بَڑٕ اوس گژھان افسوٗس، تردُد اوس گژھان۔ اَکھ بَچہٕ زاو، نارمل بَچہٕ زاو أکِس ماجہِ، پَتہٕ چھِ أمِس یہِ اَکھ بٮ۪مٲرۍ اَٹیک کَران، یہِ چھُ عُمرِ خٲطرٕ گژھان اَپاہِج، عُمرِ خٲطرٕ گژھان معذوٗر۔ سو یہِ بٔرڈن یوٗتاہ کٔمنِٹی پٮ۪ٹھ اوس گژھان، تُہۍ وٕچھِو، اَکھ بَچہٕ نِمو نہٕ أسۍ، أسۍ نِمو پَتہٕ ساسہٕ بٔدی بَچہٕ، ییٚلہِ أسۍ پوٗرٕ بٔڑِس پرٛاسپیکٹَس منٛز وٕچھان چھِ۔ سو یُتھُے اوس 1988 منٛز گوٚو اَکھ ریزولوٗشن پاس ورلڈ ہیلتھ ایسمبلی کہِ أسۍ ہسا کَرو یہِ پولیو اِریڈِکیٹ۔ اچھا۔ یِتھ پٲٹھۍ سمال پاکس گوٚو اِریڈِکیٹ۔ سمال پاکس تہِ اوس واریاہ خطرناک، تَتھ تہِ اوس نہٕ علاج کِہیٖنۍ نہٕ، تہٕ سُہ گوٚو اِریڈِکیٹ ورلڈَس منٛز۔ تہٕ دوٚپُکھ، وۄنۍ ہسا کَرو أسۍ پولیو تہِ پولیو فری انڈیا بناوو۔ ایگزیکٹلی۔ تو اتھ منٛز گٔے ریزولوٗشن پاس، اتھ منٛز آیہِ گورمنٹس برونٛہہ کُن، WHO آو، یوٗنِسیف آو، باقٕے باقٕے یِم ادارٕ آیہِ۔ تہٕ سٲنِس انڈیاہس منٛز گوٚو سٹارٹ 1995 منٛز گٔے یہِ مُہِم سٹارٹ۔ اچھا۔ نیشنل اِمیوٗنایزیشن ڈے کِس صوٗرتس منٛز کہِ أسۍ کرو، زٕ راوُنٛڈ ٲسۍ گژھان ہر ؤری پولیو کٮ۪ن۔ گۄڈٕ اوس گژھان اکھ راوُنٛڈ، پتہٕ اوس ریٚتۍ گژھان بیٛاکھ راوُنٛڈ۔ اچھا۔ سو یِم ٲسۍ گژھان ییٖتِس کالس واتان واتان، بہٕ وَنو تۄہہِ فِگر اکھ، 350,000 بچن ہٕنٛدِس کمپیرزنس منٛز اگر أسۍ وٕنکیٚس کرو، وٕنکیٚس چھِ 33 کیسز ٹوٹل۔ اچھا۔ سو 99% اچیٖومٮ۪نٛٹ چھِ آمٕژ پولیو اِریڈِکیشنس منٛز۔ دۄہ انڈیاہس منٛز گوٚو یہِ پوٗرٕ پٲٹھۍ اِریڈِکیٹ۔ لاسٹ کیس آو وٕچھنہٕ 2011 منٛز ویسٹ بنگالس منٛز، ٲس لۄکٕٹ بٔچی اکھ، رُخسار اوس تٔمِس ناو۔ تہٕ مگر وٕنہِ چھِ یہِ ڈرایو اَسہِ کَرٕنۍ ہر ؤری۔ یقیناً، یقیناً۔ وۄنۍ پرٛژھِو تُہۍ کیٛازِ؟ Because یِم اَسہِ نیبرِنٛگ کنٹریٖز چھِ، لایک پاکِستان چھُ یا افغانستان چھُ، تَتہِ چھِ وٕنہِ تہِ کیس نیران۔ اچھا۔ سو چوٗنٛکہِ کرٛاس بارڈر اِمپورٹیشن چھِ، لُکھ چھِ تَران، لُکھ چھِ یِوان، لُکھ چھِ گژھان، سو تَمہِ سۭتۍ چھُ اِنفیکشن وٕنہِ تہِ گژھنُک خطرٕ، یورٕ ما تَرِ واپس۔ سو اَسہِ چھُ روزُن آن گارڈ، اَسہِ چھُ روزُن آن وِجل۔ اَتھ مُتعلِق چھِ اَسہِ کَتھ کَرٕنۍ تہٕ بیٚیہِ وۄپدیو میٲنِس ذہنَس منٛز اَکھ سوال تہِ، یِتھ پٲٹھۍ زَن وَنان چھِو زِ یِم زَن سٲنۍ ہمساے مُلک چھِ، اگر تَتہِ کانٛہہ اَمہِ حوالہٕ پازِٹِو کیس چھُ، سُہ اگر یور تَرِ، تَمہِ سۭتۍ ہٮ۪کَن ییٚتہِ تہِ معاملات بِگڑِتھ، ییٚتہِ ہٮ۪کَن باقٕے کیسز پازِٹِو گٔژھِتھ۔ تَمہِ حوالہٕ کَرو أسۍ تۄہہِ سۭتۍ تفصیٖلن کَتھ۔ تُہۍ چیٚیِو نُن چاے، اَسہِ پیٚیہِ رُکُن اَکہِ لۄکٹہِ وقفہٕ باپتھ، تہٕ تۄہہِ کَرو یِہوٚے گُزٲرِش زِ تُہۍ روٗزِو وٕچھان برابر 9 بجن تام پَنُن پسنٛدیٖدٕ breakfast show good morning J&K۔ گٹہِ منٛز زن یی زوٚن گاش، اسہِ روٗزِن پگہٕچ آش۔ أسۍ رِشتن برہو گۄڈ، أسۍ پکھن کڑہو واش۔ سیمٹیک سیمنٹس، رِشتن ہٕنٛز مضبوٗط عمارت۔ سیمٹیک سیمنٹس، رِشتن ہٕنٛز مضبوٗط عمارت۔ Welcome back. آپ دیکھ رہے ہیں اپنا پسندیدہ مارننگ شو گڈ مارننگ J&K، اور کل نیشنل امیونائزیشن ڈے منایا جا رہا ہے، یا یوں کہہ سکتے ہیں پولیو اتوار کل ہے، یعنی اپنے بچوں کو پولیو ڈراپس ضرور لگوائیں۔ خیر، اسی تعلق سے آج ہم بات کریں اپنے پروگرام میں آج کی معزز مہمان شخصیت سے، ڈاکٹر مسرت جبین شاہ، Assistant Director Family Welfare, MCH and Immunization Kashmir۔ بات چیت کا سلسلہ میم آپ سے جاری رہے گا، لیکن کچھ ضروری ذمہ داریاں ہم پہ عائد ہیں، وہ ہم اپنے ناظرین تک کچھ فگرز پہنچاتے ہیں کووڈ-19 کے حوالے سے اور اخبارات کی چند سرخیاں۔ جب تک آپ چائے نوش فرمائیں۔ پلیز۔ خیر، کووِڈ-19 کے حوالے سے اگر ہم بات کریں، پچھلے 24 گھنٹوں میں جموں کشمیر UT میں کیا صورتحال رہی اس حوالے سے، total number of positive cases جو ہے 76 سامنے آئے، جن میں سے 16 کا تعلق جموں صوبے سے رہا، وہیں 60 کا تعلق کشمیر صوبے سے رہا۔ اس وبا سے پچھلے 24 گھنٹوں میں ایک شخص کی موت واقع ہوئی اور ریکوری ریٹ بھی اطمینان بخش، 215 لوگ ریکور ہو کے ابھی صحت یابی کی زندگی گزار رہے ہیں۔ تاہم ہم ہر دن اپنے پروگرام کے ذریعے وقتاً فوقتاً آپ سے یہی درخواست کرتے ہیں کہ ویکسینیشن تو آیا اس حوالے سے، ہمیں بھی لگے گا، ہم تک بھی پہنچے گا، لیکن دو ہتھیار جو ہمارے پاس ہے، ہتھیار کیا، کچھ ہتھیار جو ہمارے پاس ہے، جیسے فزیکل ڈسٹینس کو مینٹین رکھنا یا ماسک کا استعمال کرنا، اپنے ہاتھوں کو بار بار صاف کرنا، اسے ہمیں جاری رکھنا ہوگا۔ خیر، اخبارات کی سرخیاں اور آغاز اظہر سے۔ بہت شکریہ اقرا۔ ہم آغاز کریں گے سرخیوں کا ایک مقامی اردو روزنامے کی اس سرخی سے کہ ہندوستان اور پاکستان مل کر دو طرفہ مسائل پر بات چیت شروع کریں۔ دو ہمسایہ ممالک کے درمیان کوئی بھی فوجی تصادم دونوں ملکوں اور پوری دنیا کے لیے تباہی کا موجب بن سکتا ہے، اقوام متحدہ کے سیکرٹری جنرل۔ سرخی سنیے گا اسی اخبار کی، مختلف ریاستوں میں تعینات جموں کشمیر کیڈر کے IAS officer واپس اپنے آبائی علاقوں میں تعینات کیے جا رہے ہیں۔ جی، مقامی اردو روزنامہ میرے پاس بھی، اور اس اخبار سے ہم آپ تک چند سرخیاں پہنچائیں گے۔ پہلی یہ، چین کے ساتھ سرحدی تنازعے کے بعد تعلقات میں تلخی برقرار، چین کے موقف میں واضح تبدیلی ہو، بھارت امید کر رہا ہے، وزیر خارجہ۔ اور ایک سرخی اسی اخبار سے، سری نگر جموں شاہراہ پر ٹریفک رہا بند، ضروری مرمت کا کام دیا گیا انجام۔ جی۔ اردو اخبار کی دو سرخیاں سنیے گا۔ JVC میں روزمرہ کا کام بحال، رامبن میں فور لین شاہراہ کے لیے زمین کا کٹاؤ، کیفیٹیریا موڑ علاقے میں 34 مکانوں اور مسجد میں دراڑیں۔ جی، ایک مقامی انگریزی روزنامہ میرے پاس اور اس اخبار سے ہم آپ تک چند سرخیاں پہنچائیں گے۔ پہلی جو ہے سردی کے حوالے سے ہے، وہ یہ کہ Met predicts some respite in chill, two wet spells likely between February 1 to 4۔ اور ایک سرخی اسی اخبار سے، Budget session begins, opposition boycotts day 1۔ جی۔ اردو اخبار کے پہلے صفحے پر کئی اہم خبریں شائع ہوئی ہیں۔ انہی خبروں میں سے چند خبروں کا انتخاب کیا ہے جن کی سرخیاں آپ کی خدمت میں پیش کر رہے ہیں۔ وادی میں سردی کی تازہ لہر سے کمروں کے اندر نل بھی جم گئے۔ سرینگر میں -7.7 ڈگری درجہ حرارت سے مشکلات میں مزید اضافہ۔ سرخی سنیے گا۔ گلمرگ میں سیاحوں کی آمد و رفت میں اضافہ، فروری تک کمرے بک، لیکن کچھ ہوٹل مالکان کے خلاف مقررہ ریٹ سے زیادہ وصول کرنے کی شکایت۔ اور ایک سرخی سنیے گا۔ دکانوں کے سامنے اور فٹ پاتھوں پر برف کے انبار آخر کب تک؟ تجارتی حلقوں کی صدائے احتجاج، پیدل چلنے والوں کو خطرات کا سامنا۔ جی، یہ ایک مقامی انگریزی روزنامہ میرے پاس اور اس اخبار سے بھی ہم آپ تک کچھ سرخیاں پہنچائیں گے۔ پہلی یہ، Functioning of one-stop centres for women revived، اور ایک سرخی اسی اخبار سے، Bikram Chowk railway station being recreated۔ جی۔ انگریزی اخبار کی سرخی، Kashmir's beauty impress Bollywood filmmakers, say Kashmir has potential of being international film destination۔ مقامی اردو روزنامہ سے یہ خبر آپ تک پہنچاتے چلیں، کپوارہ میں جنگلی سبزی کھانے کے بعد دو بچوں سمیت پانچ افراد بے ہوش ہو گئے۔ جی۔ جی، انگریزی اخبار کی سرخی اس وائرل پکچر کے حوالے سے جو آپ نے بھی کل سوشل میڈیا پر دیکھی ہوگی کہ کچھ بچوں کو ننگے پاؤں برف پر کھڑا رکھا گیا تھا۔ اس کے بعد ایکشن لی گئی ایڈمنسٹریشن کی جانب سے، حکام کی جانب سے۔ سرخی ہے اسی حوالے سے، Tuition centre sealed over viral punishment picture۔ اور آخری سرخی اس اخبار کی، Fall of knitting culture feeding wool and warmth in Kashmir۔ جی، یہ آخری روزنامہ میرے پاس بچا ہے، میرے پاس بھی یہ مقامی انگریزی روزنامہ ہے اور اس اخبار سے ہم آپ تک یہ سرخی پہنچاتے چلیں۔ Secretary ARI and Training to attend Winter Secretariat from February 1 to 15۔ جی، اظہر۔ رائٹ، اخبارات کی سرخیاں آپ تک پہنچی، ان کا آپ کو بڑا انتظار رہتا ہے اور مہمان سے جب ہم ملاقات کرتے ہیں، ان کی ذات کے علاوہ جس کام کے ساتھ وہ منسلک ہوتے ہیں، اس کام کے تعلق سے بھی باتیں ہوتی ہیں، ان کی پیشہ ورانہ ذمہ داریوں کے تعلق سے بات ہوتی ہے۔ کل چونکہ پولیو سنڈے کے سلسلے میں انتظامات کیے گئے ہیں مقامی سطح پر ہمارے ہاں ایڈمنسٹریشن کی جانب سے، تو ان انتظامات کے تعلق سے بھی بات کریں گے کہ کہاں کہاں پر بوتھ قائم کیے گئے ہیں۔ اور ابھی ابھی آپ فرما رہی تھیں، بلکہ کٲشِر پٲٹھی چھِ مےٚ باسان زیادٕ مَزٕ یِوان کَتھ کَرنَس، تہٕ بیٚیہِ چھُ پرٛٮ۪تھ کٲنٛسہِ کَتھ یِوان سَمٕجھ۔ بِلکُل۔ تُہۍ ٲسِو وَنان زِ حالانکہ أسۍ گٔے پولیو فری، مگر تَمہِ باوجوٗد یِم زَن کینٛہہ سٲنۍ ہمسایہِ مُلک چھِ، تَتہِ چھِ کینٛہہ ایٚکٹِو کیسز، اس لیے چھِ کوٗشِش یہِ کَران أسۍ زِ یِم زَن یِم پولیو مُخٲلِف قطرٕ چھِ، یِم چاناوکھ أسۍ 5 وٕہٕرِ کھۄتہٕ کَم بَچہِ۔ اَسہِ ؤنۍتو زِ اَمہِ سۭتۍ کِتھ پٲٹھۍ ہیٚکہِ اثر پیٚتھ، اگر ہمسایہِ مُلکَس منٛز کانٛہہ بَچہِ یا کانٛہہ نفر چھُ پولیو چہِ بٮ۪مارِ منٛز مُبتلا؟ تَمہِ سۭتۍ کِتھ پٲٹھۍ ہٮ۪کو أسۍ اثر انداز گٔژھِتھ یا مُبتلا گٔژھِتھ؟ وٕچھِو، بہٕ وَنو تۄہہِ یِتھ پٲٹھۍ، 2011 منٛز ووٚنوُ مےٚ تۄہہِ، آو لاسٹ کیس وٕچھنہٕ پولیوُک ییٚتہِ۔ اہن حظ۔ تَمہِ پَتہٕ روٗد 3 ؤرِین لگاتار درٛاو نہٕ کانٛہہ کیس۔ صحیح۔ سو 3 ؤہٕرۍ پَتہٕ آو ڈِکلیئر کرنہٕ اِنڈیا پولیو فری۔ اہن حظ۔ گلوبلی گٔے، اَتھ چھِ أسۍ وَنان ساوُتھ ایٖسٹ ایشین مُلک چھِ یِم، اِنڈونیشیا پٮ۪ٹھٕ کَرو أسۍ سٹارٹ اِنڈیاہَس تام، یِم گٔے فری۔ مگر کینٛہہ مُلک ٲسۍ وٕنہِ تہِ ییٚتہِ اَسہِ کیسز ٲسۍ نیران، تَتھ منٛز اوس نایجیریا، پاکِستان، افغانستان تہٕ نایجیریا تہِ گوٚو فری۔ وۄنۍ ییٚلہِ یِم زٕ مُلک چھِنہ، بارڈر چھُ رَلان اَسہِ پاکِستانَس سۭتۍ۔ اہن حظ۔ سو لُکھ چھِ اَپارِ یَپور تَران۔ ٹھیٖک۔ سو اگر تَتہِ اِنفیکٹِڈ کانٛہہ بَچہٕ آو یور، آبویسلی اَتھ چھُ موڈ آف ٹرانسمِشن آسان، یہِ چھُ فیکو اورل۔ فیکو اورل گوٚو، تٔمۍ کٔرۍ کُنہِ جایہِ کینٛہہ پاک خان، تَمہِ سۭتۍ گوٚو سُہ اِنفیکٹ کھٮ۪ن کٲنٛسہِ ہُنٛد، تَمہِ تھرٛوٗ ہیوٚک سُہ بیٚکِس بَچَس تٲرِتھ۔ اچھا۔ سو یوٚتام نہٕ أسۍ پنٛنٮ۪ن بَچَن اِمیوٗنِٹی بَڑاوو، أسۍ کیٛازِ چھِ یِم ایڈِشنل ڈوزز دِوان؟ Pulse means additional. صحیح۔ أسۍ کیٛازِ چھِ ایڈِشنل؟ نَتہٕ چھِ أسۍ تِمَن ییٚمہِ ساتہٕ أسۍ، ییٚلہِ بَچہٕ اَکھ چھُ زٮ۪وان، تٔمِس چھِ أسۍ روٹیٖن اِمیوٗنایزیشن دِوان۔ صحیح کَتھ۔ تٔمِس چھِ أسۍ زٮ۪نہٕ وِزِ تہِ پولیو قطرٕ دِوان، پَتہٕ چھِ تٔمِس گۄڈٕنِکِس ؤرِیَس منٛز تہِ اَکھ شیڈوٗل چھُ بٔنِتھ۔ مگر أسۍ کیٛازِ چھِ یِمَن دِوان ایڈِشنل؟ أسۍ چھِ یِمَن بَچَن منٛز اِمیوٗنِٹی ڈیولپ کَران، اچھا۔ اَکھ ڈِفٮ۪نس ڈیولپ کَران کہِ اگر پَگاہ اَپارِ پٮ۪ٹھ کانٛہہ بَچہٕ توٚر یور یا کانٛہہ تہِ کیس آو اَپارِ پٮ۪ٹھٕ، سٲنۍ بَچہٕ آسَن آلریڈی پروٹیکٹڈ اینڈ تِم ہٮ۪کَن نہٕ دُبارٕ اِنفیکٹ گٔژھِتھ کینٛہہ۔ اوکے۔ Because اَسہِ لٔگۍ پٔتِم، بہٕ وَنہٕ، 26، 27 ؤری یہِ سٹیٹس اچیٖو کَرنَس منٛز، ایگزیکٹلی، بِلکُل صحیح۔ پولیو فری گٔے أسۍ۔ بِلکُل۔ وۄنۍ ہٮ۪کو نہٕ أسۍ یَتھ سٹیجَس پٮ۪ٹھ یہِ رِسک نِتھ کینٛہہ۔ یہِ رِسک نِتھ۔ It will be a huge loss. بیٚیہِ گژھِ اَمہِ سۭتۍ، تُہۍ وٕچھِو، أسۍ کوٚت واتو واپَس۔ اوکے۔ سو تَوَے چھِ أسۍ ہر ؤری یِم ایڈِشنل قطرٕ چاوناوان۔ اَمہِ حوالہٕ کَرو أسۍ پروگرامَس منٛز مزیٖد کَتھ، تِکیٛازِ کہِ اَمیُک چھُ ناظریٖنَن اشتیاق تہِ کہِ پَگاہ چھُ پولیو اِتوار تہِ۔ اَمہِ حوالہٕ تہِ کَرو کَتھ کہِ کَتہِ کَتہِ یِن یِم قطرٕ لُکَن، یِمَن بَچَن چاوناونہٕ۔ مگر میٲنِس ذہنَس منٛز اَکھ یہِ سوال، بحیثیت Assistant Director Family Welfare, MCH and Immunization Kashmir, یہِ چھُ اَکھ مخصوٗص ڈِپارٹمنٹ، مگر واریاہ لُکھ یِم چھِ، لیمین اَکھ یُس چھُ، أمِس چھَنہٕ پَتہٕے ڈِپارٹمنٹ کیٛاہ چھُ، أمِس چھَنہٕ یہِ خبر کینٛہہ۔ اَسہِ ؤنۍتو، یہِ ڈِپارٹمنٹ یُس زَن چھُ، یہِ کیٛاہ کٲم چھُ کَران، یہِ کِتھ پٲٹھۍ چھُ لُکَن تام واتان تہٕ اَمِچ مین پریارٹیٖز کیٛاہ چھِ؟ بِلکُل۔ مےٚ چھُ وٕنکیٚنَس، یہِ چھُ مےٚ خۄش قسمتی، یہِ پلیٹ فارم ہٮ۪کہٕ بہٕ یوٗز کٔرِتھ پنٛنِس ڈِپارٹمنٹَس مُتعلِق کَتھ کَرنہٕ خٲطرٕ۔ ڈیفِنیٹلی۔ سون یُس ڈِپارٹمنٹ چھُ، یہِ چھُ فور فرنٹَس پٮ۪ٹھ کٲم کَران، مگر بِہاینڈ the curtains. اچھا۔ فیملی ویلفیئر اگر أسۍ لفظٕے وٕچھو، it starts with the family. Okay. Family منٛز چھُ گۄڈٕنیُک آسان یُس پِلر چھُ یا ستوٗن چھُ، سۄ چھِ اکھ فیٖمیل، اکھ لیڈی۔ صحیح۔ سو یہِ چھُ أمۍ سٕنٛدسٕے ہیٚلتھَس اراوُنٛڈ رِوالو کران۔ گوٚو فیملی ویلفیئر گوٚو گۄڈٕنیتھٕے آو اَتھ منٛز reproductive life, maternal health, okay. پَتہٕ نِیونیٹل ہیٚلتھ، بِلکُل۔ تَمہِ پَتہٕ آو چایلڈ ہیٚلتھ، پَتہٕ آو ایڈولسنٹ ہیٚلتھ۔ صحیح۔ سو یہِ چھِ اکھ چھٔتٕر اکھ، اچھا۔ اکھ امبریلا اکھ، أتھۍ اندر، أتھۍ تَلہٕ کَنۍ چھِ یِم سٲری پروگرام پَکان۔ بِلکُل۔ گوٚو سٹارٹِنٛگ ییٚلہِ اکھ موج بیٚنہِ گۄوِ خر چھےٚ گژھان، تَتہِ پٮ۪ٹھ نِمو أسۍ سٹارٹ کرو۔ اینٹی نیٹل چیک اپ تٔمۍ سٕنٛدٮ۪ن، سۄ چھےٚ 9 رٮ۪تن روزان أکِس پروٹیکٹِو کورس منٛز۔ ٹھیٖک۔ تٔمِس چھُ اکھ ڈاکٹر چیک کران، تٔمِس چھُ ٹیسٹ گژھان، تٔمِس اگر کُنہِ جایہِ کینٛہہ تہِ اتھ دوران کانٛہہ تہِ کامپلِکیشن یا پرابلم گژھِ، تٔمِس چھُ پراپر ریفرل گژھان۔ پتہٕ ییٚمہِ ساتہٕ تٔمِس زچگی چھےٚ واتان، تتھ دوران تٔمۍ سُنٛد کیر۔ اوٚتام ٲسۍ ہوم ڈیلیوریٖز گژھان، مگر تۄہہِ تہِ آسیو وۄنۍ، تُہۍ تہِ چھِو پران کران، ہوم ڈیلیوری ہُنٛد شرح گوٚو واریاہ، واریاہ کم۔ صحیح کتھ چھِ۔ وۄنۍ چھِ گژھان انسٹیٹیوٗشنل ڈیلیوریٖز، چاہے نارمل ڈیلیوری یا سِزیرین۔ تُہۍ وٕچھِو گامن منٛز، تُہۍ کٔرِو گُریزٕچ کتھ، تُہۍ کٔرِو کیرن مٔژھِل کتھ، بہٕ چھِ کرنہٕ شہرِ سرینگرٕچ کتھ، انسٹیٹیوٗشنل ڈیلیوری چھِ کران لُکھ۔ تمہِ سۭتۍ کیٛاہ گوٚو؟ Safe motherhood. Safe motherhood, ییٚمہِ ساتہٕ اکھ موج، اکھ بیٚنہِ چھِ پریگننٹ گژھان، right from that day, ییٖتِس کالس سۄ ڈیلیور چھےٚ گژھان، یہِ چھُ سورُے اَسہِ کوٚرمُت safe, and this is all Family Welfare Department is caring. دوٚیِم کَتھ چھِ پَتہٕ، ییٚمہِ ساتہٕ پَتہٕ یہِ بَچہٕ زاو، گۄڈٕ ییٚمِس ماجہِ ہُنٛد، أتھۍ منٛز وَنہٕ بہٕ تۄہہِ اَکھ شرح، أسۍ چھِ اوترٕ اَکھ سٔروے گٔمٕژ 2019-20 منٛز، تَتھ چھِ أسۍ وَنان NFHS۔ NFHS گوٚو نیشنل فیملی ہیٚلتھ سٔروے۔ سۄ چھےٚ واریاہ اَکھ ماننہٕ یِوان اَکھ سٔروے، NFHS 5۔ تَتھ منٛز اَسہِ آو یِنہٕ دِنہٕ تَمہِ برونٛہہ بیسٹ پرفارمِنٛگ سٹیٹ۔ اچھا۔ اوکے۔ آ۔ اوکے۔ We were awarded by the Union Ministry. Okay. تِکیٛازِ یِم تہِ کینٛہہ اِنڈِکیٹٲرٕس ٲسۍ، J&K یَس منٛز گٔے تِم واریاہ ڈاوُن۔ گۄڈٕنیتھٕے وَنہٕ بہٕ تۄہہِ میٹرنل مارٹیلٹی ریٹ، ماجٮ۪ن ہٕنٛدِ مرنُک شرح گوٚو کم۔ اِنفنٹ مارٹیلٹی ریٹ، بچن ہٕنٛدِ مرنُک شرح گوٚو کم۔ اچھا۔ سُہ ووت اَسہِ، سُہ اوس اَسہِ اوٚتانٮ۪تھ 24، سُہ ووت اَسہِ وٕنکیٚس 16 پٮ۪ٹھ۔ یِتھَے پٲٹھۍ فرٹِلِٹی ریٹ گٔے کم۔ یِتھَے پٲٹھۍ نیونیٹل میٹرنل مورٹیلٹی ریٹ، سۄ گٔے کم، سۄ وٲژ سنگل ڈِجِٹس پٮ۪ٹھ۔ یِم چھِ کینٛہہ ویٹھۍ پیوٗٹھۍ انڈِکیٹرز، یِم کٔرۍ اَسہِ ایچیٖو تیٚلی، ییٚلہِ اَسہِ سٹارٹ فیملی ویلفیئر پروگرامس انڈر کینٛہہ پروگرامز چھِ چلاوان أسۍ، کینٛہہ سکیٖمز چھِ چلاوان أسۍ، ٹریننگز چھِ أسۍ کران، میڈیکل آفسرن چھِ ٹریننگ کران، نرسزن چھِ ٹریننگز کران، ہیلتھ کیئر ورکرن چھِ ٹریننگ کران، پاپولیشن فورٹ نایٹس چھِ أسۍ مناوان، یا فیملی پلاننگ میتھڈس چھِ أسۍ گورنمنٹس منٛز، پبلکس منٛز دِوان۔ یِم سٲری چھِ اتھ فیملی ویلفیئرس انڈر یِوان یا میٹرنل اینڈ چایلڈ ہیلتھس انڈر یِوان۔ بیٚیہِ چھُ اَسہِ اکھ بوٚڑ بارٕ اکھ پروگرام، سُہ گوٚو اِمیونایزیشن۔ اہن حظ۔ فیملی ویلفیئر چھُ اکھ بوٚڑ بارٕ الگ چیٖز، پتہٕ چھُ اِمیونایزیشن۔ اوکے۔ اِمیونایزیشنس منٛز چھِ أسۍ گۄڈٕنیتھٕے پکناوان یونیورسل اِمیونایزیشن پروگرام، یتھ أسۍ ونان چھِ، أسۍ چھِ اتھ ونان روٹیٖن اِمیونایزیشن۔ تتھ منٛز چھِ أسۍ 10 ڈیڈلی بٮ۪مارٮ۪ن اگینسٹ بچن دِوان ویکسیٖن۔ پروٹیکشن۔ تۄہہِ آسیو وٕچھمُت، مطلب، مےٚ تہِ چھُ یاد پننِس لۄکچارس منٛز یا میانہِ مدرِ ہٕنٛدِس ٹایمس منٛز کۭتیاہ بچہٕ ٲسۍ مران۔ یِتھ پٲٹھۍ مےٚ وٕنی ووٚنمو تۄہہِ، بچن ہٕنٛز شرح مرنُک اوس واریاہ ہاے۔ سُہ گوٚو کم امی اِمیونایزیشن سۭتۍ۔ أسۍ چھِ، ٹیوبرکلوسِس گوٚو کنٹرول، پولیو گوٚو اِریڈِکیٹ، پتہٕ چھُ یہِ حظ یہِ ٹیٹنس چھُ، یا کالی کھانسی، یا أسۍ چھِ تتھ ونان کۄکر ژاس، ۂٹۍ وِسُر، ڈِپتھیریا چھُ۔ یِتھے پٲٹھۍ چھُ میٖزلٕز، ہلہٕج، روبیلا چھُ، دین روٹا چھُ۔ وۄنۍ چھُ بیٛاکھ اکھ ویکسیٖن یِنہٕ وول، نیوموکاکل۔ سُہ ما یی کینٛہہ ٹایمہٕ پتہٕ، کینٛژھو رٮ۪تو پتہٕ۔ سُہ کرِ یُس نمونیا سۭتۍ چھُ بچن مرنُک، تِکیازِ گۄڈٕنِکِس ؤری منٛز یا گۄڈٕنِکٮ۪ن 5 ؤرین منٛز بچن چھِ اکثر ڈیتھ گژھان یا اموات گژھان نمونیا تہٕ ڈایہیریا۔ اوکے۔ سو بیٛاکھ اکھ ویکسیٖن چھُ وۄنۍ نیوموکاکل وایرس ویکسیٖن یِنہٕ وول۔ سو اِمیونایزیشنس منٛز چھِ یہِ گۄڈٕ روٹیٖن اکھ اِمیونایزیشن۔ ٹھیٖک۔ بیٛاکھ چھُ وۄنۍ یہِ پولیو ڈرایو یُس أسۍ چلاوان چھِ ہر ؤری، یُس أسۍ پٔتِم 25-27 ؤری وٲتۍ چلاوان، تہٕ ییٚمہِ سۭتۍ أسۍ، we have been able to eradicate polio from the globe, excepting اکھ زٕ کنٹریز، اینڈ انشاء اللہ تِم تہِ گژھن کور۔ پتہٕ چھُ بیٛاکھ اکھ مِشن اِندردھنُش۔ اوکے۔ مِشن اِندردھنُش چھُ بیٛاکھ اکھ پروگرام أسۍ چلاوان۔ کینٛہہ ڈِسٹرکٹس چھِ اَسہِ، بہٕ وَنو کشمیٖر ڈِوِجنس، یَتھ بہٕ وٕنکیٚنَس وٕچھان چھَس، مےٚ چھِ 10 ڈِسٹرکٹ انڈر۔ تہٕ کینٛہہ ڈِسٹرکٹ یِمن چھِ أسۍ وَنان ایسپریشنل ڈِسٹرکٹس۔ کینٛہہ اِنڈِکیٹرس ییٚتٮ۪ن اَسہِ باسے یِم چھِ کم، یِم چھِنہٕ ٹھیٖک پٲٹھۍ پٔرفارم گژھان کینٛہہ، أسۍ چھِ تِمن پتہٕ آن پرٛیارٹی گورنمنٹ آف انڈیا باقٕے ڈِسٹرکٹن ہُنٛد تہِ وٕچھان۔ تہٕ تَتھ منٛز چھِ واریاہ کینٛہہ یِوان وٕچھنہٕ۔ سون اِمیونایزیشن چھُ اکھ تَتھ منٛز پارٹ۔ اوکے۔ پٔتمہِ ؤری اوس بارہمولہ تہٕ کُپوارہ۔ سُہ چھُ یِتھ کٔنۍ کہِ ییٚمہِ ساتہٕ ویدر چھُ چینج گژھان، یِم اَسہِ ٹرایبل پاپولیشن چھےٚ یا نومیڈس چھِ، خانہ بدوش چھِ، اَکہِ جایہِ چھِ وۄتھان، بیٚیہِ جایہِ چھِ گژھان۔ یِہِنٛدٮ۪ن بچن چھِ یہِ روٹیٖن اِمیونایزیشن تھوڑا بہت گژھان ڈِسٹرب گژھان۔ یِم چھِ ٹھنڈٕ علاقو پٮ۪ٹھ گرم علاقن پٮ۪ٹھ گژھان۔ أسۍ کیٛاہ چھِ کران کٲم؟ أسۍ چھِ یِمے یِہُنٛد اکھ ڈیٹا کران کلیکٹ۔ یِم کۭتیاہ لیفٹ آوُٹ چھِ، یِم کۭتیاہ ڈراپ آوُٹ بچہِ چھِ، یِمن چھِ أسۍ یہِ روٹیٖن اِمیونایزیشن کمپلیٖٹ کران۔ Okay, very good. سو تَمہِ سۭتۍ کیٛاہ گوٚو؟ یُس سون، بہٕ وَنہٕ وٕنکیٚس فخرٕ سان یَتھ فورمَس پٮ۪ٹھ کہِ یُس وٕنکیٚنَس UT J&K چھُ، اَسہِ چھُ وٕنکیٚنَس 97% routine immunization. And we are second in India. سٮ۪ٹھاہ جان، سٮ۪ٹھاہ جان۔ تہٕ اچھا، اَسہِ چھُ خاص کر کَتھ کَرٕنۍ وۄنۍ، باقٕے یُس زَن آتھوار چھِ، اَتھ چھِ پَنٕنۍ خصوٗصیت تہٕ اہمیت۔ اِنجاے کَرُن گوٚو ٹھیٖک، مگر پَگاہ چھِ والدینَن اَکھ خاص ذِمہٕ دٲری تہِ۔ اگر 5 وُہَرِ کھۄتہٕ کم بَچہِ چھِ تُہٕنٛدِس گَرَس منٛز، تۄہہِ چھُو تِمَن پَگاہ پولیوٕکۍ قطرٕ چاناوٕنۍ۔ تَمہِ حوالہٕ کیٛاہ اِنتظامات چھِ آمٕتۍ کرنہٕ فیملی ویلفیئر ڈپارٹمنٹ کہِ طرفہٕ، تَمہِ حوالہٕ کرو أسۍ ضروٗر کَتھ، مگر اَسہِ پیٚیہِ گۄڈٕ روکُن اَکہِ لۄکٹہِ وقفہٕ خٲطرٕ۔ تہٕ تُہۍ روٗزِو وٕچھان برابر 9 بجن تام پنُن پسندیدٕ بریک فاسٹ شو، بالکل صحیح، گُڈ مارننگ J&K۔ ध्यान रखते हैं हर घड़ी मेरा। और माँ जी प्यार से हाथ बटाती हैं। अगर हर कोई रखता है मेरा इतना ख्याल, तो मैं क्यों न रखूं अपना ध्यान? इसीलिए 9 तारीख को सरकारी अस्पताल जाती हूँ, जहाँ अब सरकारी के संग प्राइवेट डॉक्टर भी आते हैं। प्रधानमंत्री सुरक्षित मातृत्व अभियान के तहत हर महीने की 9 तारीख को सभी सरकारी अस्पतालों में गर्भवती महिलाओं की विशेष सेहत जांच मुफ्त की जाती है, ताकि अगर खतरे के लक्षण हो तो उनका सही समय पर इलाज कर सकें। 9 तारीख को मेरा ख्याल सबसे पहले। नेशनल हेल्थ मिशन जम्मू कश्मीर द्वारा जनहित में जारी। Welcome back. आप देख रहे हैं अपना पसंदीदा मॉर्निंग शो गुड मॉर्निंग J&K और आज हमारे साथ प्रोग्राम में मेहमान तशरीफ़ फरमा डॉक्टर मसरत जबीन शाह, Assistant Director Family Welfare, MCH and Immunization Kashmir. बात चीत का सिलसिला इनसे जारी रहेगा। चूँकि پگاہ چھےٚ پولیو اتھوار، سۭتی چھُ نیشنل اِمیونایزیشن ڈے تہِ۔ یِم زَن پولیو اِتوار دۄہ بَچہِ سٲری جمع چھِ گژھان اَمہِ خٲطرٕ کہِ اَسہِ یی پَگاہ پولیو ڈرٛاپٕس چاناونہٕ۔ اَسہِ ؤنۍتو ساروی کھۄتہٕ گۄڈٕنٮ۪تھ یہِ زِ یہِ کَتٮ۪تھ کَتٮ۪تھ یِن یِمَن چاوناونہٕ ڈِسٹرٛکٹَن منٛز، مطلب کَتٮ۪تھ؟ فار اِنسٹٮ۪نٕس، کُنہِ وِزِ چھِ اناوُنسمٮ۪نٛٹ گژھان مسجدَن منٛز، مسجدَن ہٕنٛدٮ۪ن صحنَن منٛز چھِ یِم ڈرٛاپٕس یِوان چاوناونہٕ، یا سکوٗلٕز وغیرہ چھِ آسان، گورمٮ۪نٛٹ سکوٗل، تِمَن ہٕنٛدٮ۪ن صحنَن منٛز چھِ یِوان چاوناونہٕ۔ کیٛاہ کیٛاہ انتظامات چھِ اَمہِ خٲطرٕ آمٕتۍ کرنہٕ، اَمہِ حوالہٕ ؤنۍتو تفصیٖلَن۔ بہٕ وَنہٕ تۄہہِ یِتھ کٔنۍ کہِ ییٚمہِ ساتہٕ کانٛہہ پروگرام أسۍ سٹارٹ چھِ کران، أسۍ چھِ اَکھ پلان، اَکھ مایکرو پلان چھِ أسۍ تَتھ وَنان۔ یہِ چھِ گژھان زٕ ترٛےٚ رٮ۪تھ برونٛہہ یہِ کاروٲیی سٹارٹ۔ تہٕ یِم اَسہِ ڈِسٹرٛکٹ چھِ، تِم چھِ ڈیزِگنیٹ کران کینٛہہ جایہِ، اچھا، کہِ ییٚتٮ۪ن اَتٮ۪ن أسۍ بوٗتھ لگاوو، پولیو بوٗتھ۔ وۄنۍ وٲتۍ أسۍ ییٖتیٛاہ ؤری کران، سُہ چھُ یا تہِ ہیٚکہِ سُہ ہیٚلتھ سینٹر ٲسِتھ، یا ہیٚکہِ سب سینٹر ٲسِتھ، یا ہیٚکہِ آنگن واڑی سینٹر ٲسِتھ، یا کانٛہہ پبلِک پلیس، ییٚتٮ۪ن لُکن گژھِ ایٖزی یُن، لُکن خٲطرٕ گژھِ کمفرٹیبل آسُن، لُکن گژھِ ایٖزِلی ایٚکسیسِبل آسُن۔ سو ییٚمہِ ساتہٕ اَسہِ سُہ پلان بنوو، تَمہِ پَتہٕ چھِ أسۍ، سُہ پلان چھُ پَتہٕ اَسہِ نِش واتان، أسۍ چھِ پَتہٕ کَنسالڈیٹ کَران، أسۍ چھِ وٕچھان پَتہٕ کۭتیٛاہ بوٗتھ لَگَن۔ پَتہٕ چھِ یِوان ویکسِنیشَن، کہِ اَسہِ کۭژاہ رِکایَرمٮ۪نٛٹ چھےٚ ڈوزَن ہِنٛز۔ سو ویکسِنیشَن پَتہٕ چھِ وٕچھان اَسہِ کۭژاہ چھےٚ لاجِسٹِکس ضروٗرت۔ لاجِسٹِک گوٚو کولڈ چین، کیونکہِ چھُ ویکسیٖن، یہِ چھُ پٮ۪وان أکِس خاص ٹیمپریچرَس پٮ۪ٹھ تھاوُن، +2 ٹُو +8۔ اچھا۔ سو تَمہِ خٲطرٕ چھِ اَسہِ آسان، بہٕ وَنہٕ، یُس میون سٹور چھُ، ڈِوِجنَل سٹور، تَتہِ چھِ أسۍ بٔڑۍ واک اِن کوٗلر وَنان تِمن، یا بٔڑۍ بٔڑۍ فریٖزر چھِ، یِمن ILR چھِ وَنان، آیِس لاین ریفرِجریٹر۔ پَتہٕ چھِ ڈِسٹرکٹ لیولَن پٮ۪ٹھ تہِ یِتھَے پٲٹھی ڈیٖپ فریٖزر تہٕ ILRs۔ پَتہٕ چھِ اَسہِ، ییٚلہِ أسۍ PHC لیولہِ پٮ۪ٹھ چھِ واتان، تِمن چھِ أسۍ وَنان cold chain points. Cold chain پویِنٛٹَن پٮ۪ٹھ تہِ چھِ اَسہِ آسان ڈیٖپ فریٖزر تہٕ ILR۔ پَتہٕ ییٚمہِ ساتہٕ أسۍ واتان آنگن واڑی ؤرکَر سینٹرَن پٮ۪ٹھ، تَتہِ چھِ آسان ویکسیٖن کیریَر۔ ویکسیٖن کیریَر چھُ پورٹیبل اَکھ آسان پلاسٹِک باکس، مگر تَتھ چھِ آسان أنٛدرٕ آیِس پیکٕس لٔگِتھ۔ تٔتھۍ منٛز چھُ یہِ ویکسیٖن یِوان تھاونہٕ أکِس خاص ٹیمپریچرَس منٛز۔ گوٚو رایٹ فرام، اگر میٛانہِ سٹور پٮ۪ٹھ ویکسیٖن درٛاو، یُس یہِ واتان چھُ أکِس سیشن سایٹَس پٮ۪ٹھ، ییٚتٮ۪ن اَسہِ ویکسیٖن کَرُن چھُ، یہِ چھُ أکِس خاص ٹیمپریچرَس منٛز روزان، +2 ٹُو +8۔ سٲری ارینجمنٹ چھِ یِوان کرنہٕ نیشنل اِمیوٗنایزیشن ڈے برونٛہہ۔ اَتھ چھِ لگان اکھ زٕ رٮ۪تھ۔ گوٚو، گۄڈٕ چھُ ڈیٹا کلیکٹ یِوان کرنہٕ، اَسہِ کۭتیٛاہ بچہِ چھِ، اَسہِ کۭتیٛاہن بچن چھِ ویکسیٖن دِنۍ، پتہٕ کۭتیٛاہ بچہِ چھِ اَسہِ، بوٗتھ کۭتیٛاہ پٮ۪ن اَسہِ لگاوٕنۍ، پتہٕ کتٮ۪ن کتٮ۪ن لگاوو أسۍ بوٗتھ، اَسہِ کۭژاہ ویکسیٖن چھےٚ رِکایَرمٮ۪نٛٹ، اَسہِ کۭژاہ کولڈ چین چھِ رِکایَرمٮ۪نٛٹ، یہِ سورُے چھُ بنان اکھ پلان۔ اچھا، واریاہن لُکن چھُ آسان ڈاوُٹ تہِ، بلکہِ چھِ پتہٕ تِم کوٗشِش کران ہمسایگی منٛز پرٛژھان یا کٲنٛسہِ رِشتہٕ دارس فون کران زِ دپان، ہے، آز چھُ پولیو قطرٕ چاناوان، یہِ کتھ جایہِ چھِ چاناوان؟ اگر اَمہِ حوالہٕ کانٛہہ کنفیوٗجن آسہِ کٲنٛسہِ پیرنٹس، is there any specific number, toll free number یا بیٚیہِ کٲنٛسہِ نفرٕ سُنٛد نمبر، یَتھ پٮ۪ٹھ تِم کنٹیکٹ ہٮ۪کن کٔرِتھ؟ اَسہِ چھُ پولیو سیل آسان کریٹ کٔرمٕژ ڈِسٹرکس منٛز تہِ تہٕ ڈِوِجنس پٮ۪ٹھ تہِ۔ ڈِوِجنل پولیو کنٹرول روٗم چھُ یا پولیو سیل چھِ آسان، تِم ہٮ۪کن تِمن سۭتۍ ایٖزِلی کنٹیکٹ کٔرِتھ۔ یا اگر نہٕ وۄنۍ تور پٮ۪ٹھ تِم ہٮ۪کن وٲتِتھ، لوکلی چھِنہ ہیلتھ سینٹرس اَسہِ آسان، تِکیازِ اگر کُنہِ جایہِ کانٛہہ لوکل ہیلتھ سینٹر چھُ، تٔمِس انڈر آسن پانٛژھ شےٚ بوٗتھ۔ سو سُہ ہیٚکہِ تِمن ایٖزِلی گایِڈ کٔرِتھ کہِ تُہۍ کَتہِ چھِو روزان، تۄہہِ گژھیو ایٖزی یا کنویٖنینٹ گژھیو تۄہہِ نزدیٖکی پولیو سینٹر۔ اچھا، بیٛاکھ یُس زَن اکھ سوال، یُس زَن بہٕ یَژھٕ اَمہِ حوالہٕ جواب زانُن تۄہہِ نِش، اکھ پٔرٹِکیوٗلَر ایج چھِ اَمہِ باپَتھ آسان۔ ییٚمہِ ساتہٕ بہٕ لۄکٕٹ ٲسٕس، مےٚ چھُ وٕنہِ تہِ یاد، اناوُنسمٮ۪نٛٹ ییٚلہِ اَزر گژھان ٲس، تَمہِ پَتہٕ ٲسۍ وَنان کہِ یہِ، مطلب، بَچہِ نیٖرِو سا، یِمَن چھِ قطرٕ ترٛاوٕنۍ۔ اب اگر کوئی 6 سال کا ہوتا یا 7 وُہُر اوس آسان، سُہ تہِ اوس گژھان، سُہ تہِ اوس دَپان، "مےٚ ترٛٲیِو سا قطرٕ۔" کیٛاہ یہِ چھا ٹھیٖک؟ مطلب، دَپان چھِ، فرٛام اَپ ٹُو 5 یِیٲرٕس چھِ یِم قطرٕ آسان ترٛاوٕنۍ۔ پَتہٕ 6-7 وُہُر بَچہِ تہِ، تٔمِس تہِ قطرٕ چاناوٕنۍ، کیٛاہ یہِ چھا ٹھیٖک؟ یۄس یہِ بٮ۪مٲرۍ چھَنہ، پولیو بٮ۪مٲرۍ، یہِ چھِ ایفیکٹ کران انڈر 5۔ اچھا۔ اور 0 ٹُو 5 یُس تہِ ایج گرُپ چھِ، یہِ چھِ یِمَن ایفیکٹ کران۔ سُہ دیُن چھُ ضروٗری اوٚتتھٕے تانٮ۪تھ۔ وۄنۍ اگر کانٛہہ کرِ نہ، مطلب، أسۍ ہٮ۪کو نہٕ پبلِکَس، أسۍ چھِ حالانکہِ تِمَن سمجھاوان، یہِ نہ چھُنہٕ ژےٚ ضوٚرَتھ، یہِ نہ چھُنہٕ ژےٚ ضوٚرَتھ، ژےٚ نہ چھے نہٕ اَمِچ رِکایَرمٮ۪نٛٹ۔ سو وۄنۍ ییٚلہِ کُنہِ ساتہٕ آسہِ کانٛہہ، نہ حظ توتہِ ترٛاو کُنہِ ساتہٕ چھِنہٕ حظ مٲلۍ ماجہِ تہِ گژھان مجبوٗر، اگر زٕ بٲے چھِ، لۄکُٹ بوے چھُ وَنان، "بہٕ ترٛاوناو تیٚلہِ، ییٚلہِ مےٚ بٔڑِس بٲیِس تہِ چانٲیِو تُہۍ۔" لیٹر وَنہِ مےٚ۔ خیر، تۄہہِ نِش اوس یہِ تہِ زانُن زِ واریاہ بَچہِ آسَن تِم، اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ کٲنٛسہِ بصحت و سلامت، مگر واریاہ بَچہِ آسَن تِم، یِم نہٕ صحت رٔنٛگۍ ٹھیٖک آسَن کینٛہہ۔ تہٕ تِمَن چھا ضروٗری یہِ چاناوُن کِنہٕ یہِ ہٮ۪کو ڈیفر کٔرِتھ؟ اگر پَتہٕ پیٚیَکھ چاناوُن، تَمہِ باپَتھ یِیہِ نا اِنتظام؟ وٕچھِو، بہٕ وَنو تۄہہِ اَکھ کَتھ، اَتھ چھَنہٕ کٕہٕنۍ کنٹرا اِنڈِکیشن۔ اوکے۔ یہِ ہیٚکِو تُہۍ فیٖورَس منٛز تہِ ترٛٲیِتھ۔ اچھا۔ بٮ۪مار آسہِ کانٛہہ بَچہِ، اَتھ چھَنہٕ کٕہٕنۍ کنٹرا اِنڈِکیشن۔ أسۍ چھِ، وٕنی زاو بَچہِ، وٕنی ہیٚکُس پولیو قطرٕ ترٛٲیِتھ۔ اوکے۔ تِمن تہِ ہٮ۪کو أسۍ آرام سان تہِ دِتھ۔ وۄنۍ چھِو تُہۍ وَنان، وۄنۍ اگر کانٛہہ کُنہِ تہِ وجہ کِنۍ اگر ایگزیکٹلی۔ وۄنۍ چھِو تُہۍ وَنان، کانٛہہ بَچہِ اوس گوٚمُت کُنہِ جایہِ، نٮ۪بر اوس۔ وٕنکیٚنَس چھُ وَندَس منٛز واریاہ کٔشیٖر گژھان نٮ۪بر۔ سو چھوٗٹیو تِمن۔ حالانکہ تَتہِ تہِ آسَن اِنتظامات، تَتہِ تہِ ہٮ۪کَن۔ نہ، بہٕ وَنہٕ زَن یِتھ کٔنۍ، وٕنۍ زَن وَنہٕ بہٕ، یہِ چھُ بوٗتھ حظ۔ اہن حظ۔ 90% کوریج چھِ أتھی گۄڈٕ گژھان۔ ایگزیکٹلی۔ میکسِمَم لُکھ چھِ، وۄنۍ چھِ لُکھ ایویر واریاہ۔ صحیح کَتھ۔ بیٚیہِ خاص کر بَچَن ہٕنٛدِس معاملَس منٛز چھِ پیرنٹس واریاہ حساس آسان۔ صحیح کَتھ۔ تِم چھِنہٕ یَژھان بَچہٕ سٕنٛدِس معاملَس منٛز کانٛہہ رِسک نِنۍ، کانٛہہ رِسک نِنۍ۔ سو تِم چھِ کوٗشِش کَران کہِ ییٚمہِ دۄہ یہِ بوٗتھ لوٚگ، اَمی دۄہ گوٚژھ مےٚ تہِ بَچَس قطرٕ میلُن۔ وۄنۍ کُنہِ ریٖزنہٕ سۭتۍ اگر یہِ گوٚو نا مِس، دوٚیمہِ دۄہ چھِ أسۍ کران ہاوُس ٹُو ہاوُس، اچھا، ڈور ٹُو ڈور سٔروے، دۄن دۄہَن چھِ سۄ۔ یہِ کیمپین چھِ ترٛٮ۪ن دۄہَن چلان۔ سو پَتہٕ چھِ سٲنۍ ؤرکَر نیران محلَن منٛز، تِمَن چھِ آسان پَنُن پَنُن ایریا ڈیزِگنیٹِڈ۔ تِم چھِ یہِ ویکسیٖن کیریَر تُلان پٮ۪ٹھ نَکھَس پٮ۪ٹھ، تِم چھِ گَرٕ پَتہٕ گَرٕ، دَرواز پَتہٕ دَرواز اَندَر اَژان، پَتہٕ پرٛژھان، تۄہہِ کۭتیٛاہ بَچہِ چھِو؟ 0 ٹُو 5 کۭتیٛاہ بَچہِ چھِو؟ أمِس دِتوا راتھ قطرٕ؟ یِم دَپنَس، اَہَن حظ دیُتُن، بَس تِم چھِ اَتھ گَرَس لَگاوان ٹِک، پرٛیزنٹ، یا مطلب تَتھ چھُ اَکھ خاص یِوان چاکہٕ سۭتۍ کہِ أمِس گوٚو۔ وۄنۍ اگر اَتہِ آسہِ بَچہِ، أمِس آسہِ نہٕ گوٚمُت، یِم چھِ أمِس أتھی پِلناوان۔ اچھا۔ گوٚو تیُتھ اَتٮ۪ن کوٚرُکھ یہِ، وۄنۍ اوس بَچہِ، مگر یہِ اوس نہٕ اَتٮ۪ن پرٛیزنٹ کِہیٖنۍ۔ یِم چھِ اَتھ دروازَس کرٛاس تھاوان۔ پَتہٕ چھُ دُبارٕ دُپہار پَتہٕ بیٚیہِ یِوان، یہِ بَچہِ ما آو۔ یِم چھِ یِمَن پرٛژھان، یہِ یِیا پَتہٕ، ماتامال اوس گوٚمُت، کُنہِ جایہِ اوس گوٚمُت، کینٛہہ ٹیوٗشَنَس اوس گوٚمُت، پَرنہِ اوس گوٚمُت۔ یِم چھِ بیٚیہِ یِوان تہٕ رِوِزِٹ کَران اَتھ گَرَس۔ سو رِوِزِٹ پَتہٕ چھِ یِم کَران کٲم، اگر یہِ بَچہِ اوس آمُت، دیُتہَس قطرٕ۔ اگر نہٕ وۄنۍ اَمہِ دۄہ تہِ اوس، یِم چھِ دوٚیمہِ دۄہ بیٚیہِ گژھان۔ جی، جی، جس کمٹمنٹ کے ساتھ، ڈیڈیکیشن کے ساتھ آپ اور آپ کا عملہ یہ کام انجام دے رہے ہیں، اللہ تعالیٰ آپ کو جزائے خیر عطا کرے اور اس سے یہ عیاں ہوتا ہے کہ ضرور ہمیں انشاءاللہ تعالیٰ اسی طرح کامیابیاں ملتی رہیں گی دوسری بیماریوں کے حوالے سے بھی۔ اور آپ سے یہ جاننا چاہیں گے ہم کہ اگر ہم کووڈ-19 کے حوالے سے بات کریں، ایک اچھی بات یہ ہے کہ اب جو ہیلتھ کیئر ورکرز ہیں، جو معالجین ہیں یا نیم طبی عملہ ہے، انہیں ویکسین دینے کا سلسلہ شروع ہو گیا ہے اور یہ ذمہ داری بھی فیملی ویلفیئر پر ہی عائد ہوتی ہے۔ تو بتائیے گا کہ سیکنڈ فیز میں کن کو دیا جا رہا ہے یہ ویکسین اور کب دیا جا رہا ہے؟ جی، یِتھ پٲٹھۍ تۄہہِ پتہ چھو کہِ کووِڈ-19 ییٚلہِ سٹارٹ گوٚو، ییٚمہِ ساتہٕ WHO نے ڈِکلیئر کوٚر 11 مارٕچ کہِ یہِ ہسا گوٚو پینڈمِک۔ اہن حظ۔ تہٕ سٲری ٲسۍ اَتھ بٮ۪مارِ کُن بَڑٕ بے بسی سان وٕچھان، کِہیٖنۍ ٲسۍ نہٕ ہٮ۪کان کٔرِتھ، صرف ٲسۍ کینٛہہ SOPs یِم فالو ٲسۍ کران۔ صحیح کَتھ۔ سٲری ٲسۍ دَپان، کینٛہہ نیرِ نہ، کینٛہہ گوٚژھ نہ گژھُن۔ صحیح۔ But at the same time government یا باقٕے ہایر اَپٕس، یِم ٲسۍ اَتھ کوٗشِش منٛز کہِ ویکسیٖن گوٚژھ یُن۔ صحیح کَتھ چھِ۔ سو اللہ کا شُکر ہے، شارٹ سپین آف ٹایمَس منٛز آو ویکسیٖن تہٕ واریاہ جان ویکسیٖن آو۔ تہٕ چوٗنٛکہِ یہِ چھُ سارنٕے، یہِ چھےٚ largest vaccination drive in the history of immunization۔ Exactly. کیونکہ اوٚتان ٲسۍ اَسہِ فِکسڈ ٹارگیٹ آسان، جیسے روٗٹیٖن اِمیوٗنایزیشن 2 لَچھَن بَچَن یا تَمہِ ہیوٚر، یا پولیو چھُ 18 لَچھ بَچہِ، بیٚیہِ اَکھ مخصوٗص گرُپ اَکھ۔ بیٚیہِ اَکھ مخصوٗص، یہِ چھِ سٲری پاپُلیشن۔ صحیح۔ یَتھ منٛز چھِ لۄکٕٹۍ تہِ، بٔڑۍ تہِ، اَڑٮ۪ن چھِ ہارٹ، کارڈِک، اَڑٮ۪ن چھِ کوماربِڈِٹیٖز۔ سو یِم کٔرِکھ کیٹَگرایز، یِم کٔرِکھ فیزَن منٛز۔ چوٗنٛکہِ ہیلتھ کِیَر ؤرکَر ٲسۍ گۄڈٕ پٮ۪ٹھ اَتھ بٮ۪مارِ سۭتۍ لَڑان ایٹ فرنٹ لاین۔ صحیح۔ واریاہَن گوٚو کووِڈ، واریاہ گُزرے، واریاہَن ہٕنٛز فیملیٖز گٔے ایفیکٹ۔ صحیح۔ سو گۄڈٕنیتھ آو پرِٛولیج یِمَن دِنہٕ کہِ أسۍ کَرو گۄڈٕ ہیلتھ کِیَر، تِکیٛازِ یِمَن چھُ بٕتھِ اَتھ بٮ۪مارِ سۭتۍ لَڑُن۔ اَہَن، بِلکُل۔ ہاسپِٹَلَن منٛز چھِ یا ہیلتھ سینٹرَن منٛز چھِ یا کُنہِ تہِ جایہِ چھِ۔ سو وٕنکیٚس چھُ چَلان سُہ فیز، ہیلتھ کِیَر ؤرکَرَن چھِ ویکسِنیشن گژھان۔ اَسہِ چھُ ٹوٹل ٹارگیٹ ییٚتہِ وٕنکیٚنَس 1,09,000 ہیلتھ کِیَر ؤرکَر۔ بِلکُل۔ تہٕ سُہ چھُ وٕنکیٚس چَلان۔ سُہ گوٚو، تۄہہِ آسیو یاد، 16 جنؤری کوٚر پرٛایم مِنِسٹَر مودی جی یَن تَمیُک لانچ، تہٕ وۄنۍ چھُ وٕنکیٚس سُہ چَلان۔ بیٛاکھ فیز چھُ front line workers. Front line ؤرکَرَن ہٕنٛز تہِ آیہِ اَسہِ یہِ حظ ایڈوایزری راتھ، اچھا، کہِ یِم تہِ کٔرِوکھ وۄنۍ سٹارٹ سۭتۍ سۭتۍ۔ Front line workers. Front line ؤرکَرَن منٛز وَنو بہٕ تۄہہِ، پُلیٖس چھُ۔ اچھا۔ سو سرینگر میونسپلٹی کارپوریشن، آرمڈ فورسز چھِ، رائٹ، یِم تہِ چھِ اَتھ سۭتۍ فرنٹَس پٮ۪ٹھ، یِم تہِ چھِ اَتھ، یِمَن تہِ ووت اَتھ بٮ۪مارِ سۭتۍ، because یِم تہِ چھِ فور فرنٹَس پٮ۪ٹھ کٲم کَران۔ ایگزیکٹلی۔ سو سیکنڈ آیہِ تِم۔ تھٲڈَس منٛز آیہِ سۄ پاپُلیشن، اِن فیکٹ بہٕ وَنہٕ تھٲڈ، اگر أسۍ وَنو تھٲڈ مانو، اَسہِ کٔر وۄنۍ جنرل پاپُلیشن سٹارٹ، مگر 50 وٕہٕرۍ ہیوٚر، اچھا، یا 50 وٕہٕرۍ کم، یِمن کینٛہہ کوماربِڈِٹی چھِ۔ کوماربِڈِٹی گٔے جیسے تکلیٖف چھُ صحتَس۔ اہن حظ، جیسے ڈایبِٹیٖز چھُ کٲنٛسہِ، ہایپر ٹینشن چھُ، کِڈنی پرابلمز چھِ، ہارٹ ایلمنٹس چھِ، کینٛہہ۔ سو تِم آیہِ پرٛیورٹایز کرنہٕ، پتہٕ دِمو أسۍ یِم تِمن۔ For the time being, as of now وَنہٕ بہٕ، وٕنکیٚنَس چھِ اَسہِ یہِ گایِڈ لاین۔ پتہٕ کرو تَمہِ پتہٕ جنرل پبلِک۔ اچھا، پولیو حوالہٕ ییٚمہِ ساتہٕ أسۍ کَتھ ٲسۍ کران، اظہر صٲبنہِ سوال برونٛہہ وۄتلیو مےٚ یہِ اکھ سوال اَمہِ حوالہٕ یہِ ذہنَس منٛز، سُہ گوٚو یہِ زِ بعضے چھُنہ قطرٕ بَچَن چاوناوان تہٕ تَمہِ پَتہٕ چھُ بَچَس اچانک تَپھ کھَسان یا کینٛہہ رِیَکشَن گٔے۔ تَمہِ پَتہٕ چھِ پیرنٹس وَنان کہِ ہے، اَسہِ کیٛازِ ترٛاونایے ییٚمِس یِم قطرٕ؟ أسۍ ہسا ترٛاوناوو نہٕ وۄنۍ برونٛہہ کُن کینٛہہ۔ یِتھی خدشات چھِ آسان۔ کیٛاہ یِتھی رِیَکشَنز یِم چھا نارمل آسان؟ وٕچھِو، یُس یہِ ویکسیٖن چھُنہ آسان، کانٛہہ تہِ ویکسیٖن، یہِ چھُ اکھ اینٹیجن آسان، یہِ چھُ اکھ فارین باڈی آسان۔ ییٚمہِ ساتہٕ یہِ باڈی منٛز ژاو، باڈی چھِ اکھ رِیَکشَن ہاوان۔ یہِ چھُ اللہ تعالیٰ سُنٛد نظام اکھ۔ سو یہِ چھُ آسان مگر کمزور آسان کرنہٕ، یا یہِ چھُ آسان کِلڈ۔ یہِ چھُنہٕ باڈی منٛز ڈِزیٖز کران کینٛہہ، مگر یہِ چھُ باڈی تیار کران، یہِ چھےٚ باڈی پنُن اکھ فوج بناوان۔ خطرن سۭتۍ لڑنہٕ خٲطرٕ۔ باڈی اکھ پنُن فوج، اکھ ڈِفٮ۪نس بناوان، تاکہِ ییٚلہِ أمِس ایٚکچُوَل ڈِزیٖز گژھِ، یہِ آسہِ تَمہِ ساتہٕ تیار تَتھ سۭتۍ فایٹ کرنہٕ خٲطرٕ۔ سو ییٚمہِ ساتہٕ یہِ ویکسیٖن ژاو نا جسمَس منٛز، یہِ چھُ اکھ وایرس یا بیکٹیٖریاہٕے آسان، مگر اَتھ چھِ آسان شکل وَننہٕ بدلہٕ یہِ چھُ آسان کمزور آمُت کرنہٕ۔ یہِ چھُ جسمَس، اَمہِ سۭتۍ چھُنہٕ یہِ بٮ۪مٲرۍ پٲدٕ کران، مگر یہِ چھُ أمِس اکھ، اَتھ چھِ گژھان اینٹیجن اینٹی باڈی رِیَکشن أسۍ وَنان چھِ۔ سو یہِ چھُ روزان تیار، یہِ ہیٚکہِ وۄنۍ ییٚمہِ ساتہٕ أمِس اصلی وایرس اَژِ، یُس زَن بَڑٕ پوٹنٹ چھُ، یہِ پہچانہِ أمِس تَمہِ ساتہٕ۔ أمۍ چھِ پَنٕنۍ تیٲری تھٲومٕژ۔ سو تَمہِ ساتہٕ ہیٚکہِ نہٕ أمِس گٔژھِتھ کینٛہہ، بہٕ یِمہٕ تَتھ پٮ۪ٹھ۔ اچھا۔ چوٗنٛکہِ یہِ چھُ اکھ فارِن باڈی۔ ٹھیٖک۔ یہِ کرِ کینٛہہ رِیَکشن پٲدٕ، مایلڈ رِیَکشن، فیٖور کھسہِ۔ بیٚیہِ سارنٕے چھُنہٕ مگر یہِ ضروٗری کہِ سارنٕے چھُنہٕ گژھان کینٛہہ، کینٛژن پٔرسنٹن چھُ گژھان۔ تَتھ چھِ أسۍ وَنان ماینر رِیَکشنز۔ اَتٮ۪ن ہیٚکہِ اِنجَکشَن یا ییٚمہِ ساتہٕ أسۍ کووِڈ ویکسِنیشن چھِ، اِنجَکشَن سایٹہِ پٮ۪ٹھ چھِ گژھان دَگ کران، ٹٮ۪نڈَرنٮ۪س گژھان، یا فیٖور چھُ کٲنٛسہِ کھسان، یا کٲنٛسہِ چھُ نوشیا ہیوٗ باسان۔ سو یِم چھِ ایٚکسپیکٹِڈ چیٖز، یِتھ پٲٹھۍ أسۍ روٹیٖن اِمیوٗنایزیشنَس منٛز گژھان چھِ بَچَن۔ رایٹ۔ ٹھیٖک۔ اچھا۔ خٲر، اَمہِ حوالہٕ چھُ اکھ چیٖز یہِ تہِ، یُس زَن أسۍ گُزٲرِش کرو پننٮ۪ن وٕچھن والٮ۪ن والدینن زِ اگر تۄہہِ اَمہِ حوالہٕ کانٛہہ شک و شُبہ آسہِ، یِم تَتہِ معالجیٖن آسنا یا یُس زَن سٹاف آسہِ، یِم قطرٕ چاناوان آسن، تِمن ہیٚکِو تُہۍ مشورٕ تہِ پرٛژھِتھ، اگر حظ خۄدا نخواستہٕ أمِس فیٖور کھوٚت یا بیٚیہِ کانٛہہ تکلیٖف، اَسہِ کیٛاہ حظ پَزِ کَرُن؟ بہٕ وَنو تۄہہِ اَتھ سلسلس منٛز حظ، أسۍ چھِ یِمن دِوان میسیج، ییٚمہِ ساتہٕ أسۍ روٹیٖن اِمیوٗنایزیشن چھِ کران یا پولیو ویکسیٖن چھِ ترٛاوان، أسۍ چھِ یِمن میسیج، اَتھ چھِ أسۍ وَنان فور کی میسیجز۔ فور کی میسیجز گوٚو، گۄڈٕنٮ۪تھ چھِ أمِس ماجہِ وَنان أسۍ کہِ أمِس کَتھ بٮ۪مارِ خٲطرٕ چھُ یہِ ویکسیٖن؟ اچھا۔ أمِس حظ چھُ یہِ پولیو خٲطرٕ، ٹھیٖک چھا؟ دوٚیِم چھِ أمِس وَنان، یُتھُے أمِس یہِ ویکسیٖن کَرو، أمِس ما کھسہِ تَپھ یا أمِس ما کَرِ اَتٮ۪ن دَگ۔ اگر أمِس فیٖور کھوٚتُے، أمِس کٔرۍزِ سرد آب تہٕ دَجہِ۔ یا أمِس دیٖزِ پیرسٹمال اکھ چمچہٕ۔ ترٛیٚیِم چھِ أمِس وَنان، أمِس چھُ یِوان ییٚمہِ ڈیٹہٕ خٲطرٕ دُبارٕ یُن، ییٚمہِ ڈیٹہٕ پٮ۪ٹھ بیٛاکھ ڈوز خٲطرٕ دُبارٕ یُن۔ ژوٗرِم چھِ أمِس وَنان، یہِ کارڈ ہن تھٲیزِ سنٛبھٲلِتھ، نیکسٹ ٹایم أنۍزِ یہِ کارڈ۔ یِم فور کی میسیجز چھِ أسۍ أمِس ضروٗر دِوان۔ خٲر، سو أسۍ چھِ پیرنٹ کران ایویر اَمہِ ساتہٕ۔ والدین آسان اَتھ کُن پوٗرٕ پٲٹھۍ توجہ تھاوان۔ اَسہِ نِش چھُ مۄخصر وق، مگر یہِ چھُ میٛٲنۍ خٲہِش تہٕ وٕچھن والٮ۪ن منٛز تہِ آسہِ واریاہن یہِ وۄمید زِ چوٗنٛکہِ تۄہہِ ووٚنوُ زِ ادبُک چھُ تۄہہِ حظ بڑٕ لوے خۄے روٗدمُت۔ یہِ کینٛژھا تۄہہِ آز تام لیوٗکھمُت چھُ، تَمہِ منٛز ہیٚکوا کینٛہہ عنایت کٔرِتھ اکھ زٕ لٲن؟ بہٕ وَنو تۄہہِ اکھ کَتھ، ییٚمہِ ساتہٕ بہٕ میڈیکل کالج ژایَس، تِمن دۄہن اوس مےٚ اَتھ سۭتۍ۔ اچھا۔ پتہٕ ییٚمہِ ساتہٕ مےٚ پَنُن کیریَر سٹارٹ کوٚر ایز میڈیکل آفیسر، پتہٕ کوٚر مےٚ ڈِفرنٹ جایَن کٲم، پتہٕ گوٚو خانٛدر، پتہٕ آیہِ بَچہِ، آوریٛار گوٚو واریاہ۔ منصبی تہٕ پیشہٕ ورانہٕ ذِمہٕ دٲری۔ اَتھ سۭتۍ روٗد مےٚ تھوڑا ٹچ کَمٕے پَہمَتھ۔ زِندگی ہٕنٛدۍ معاملات پیٚیہِ بیلنس کَرٕنۍ۔ بِلکُل۔ سو ریسپانسِبلٹیٖز بَڑے واریاہ۔ بِلکُل۔ گَرٕ تہِ اوس، بَچہِ تہِ ٲسۍ، جاب تہِ اوس۔ سو لایف گٔے تھوڑا ہیٚکٹِک۔ اَتھ سۭتۍ روٗد تھوڑا کَمٕے پَہمَتھ ٹچ۔ وٕنکیٚس چھُم نہٕ تیوٗتاہ تو ذمہ داریوں کے چلتے شاید ہمیں ایک بہت اچھی شاعرہ کو کھو دینا پڑا، لیکن ہم امید ایسے کریں گے۔ نہ، نہ، شوق چھُ مےٚ وٕنہِ تہِ۔ اللہ تعالیٰ شوق آپ کا قائم رکھے۔ مےٚ چھُ فیض احمد فیض بَڑٕ پَسنٛد۔ ماشاءاللہ۔ بیٚیہِ احمد فراز چھُ، پرویٖن شاکر چھُ۔ بہٕ چھَس تِمَن لایک کران۔ کٲشرٮ۪و گۄنماتھو منٛز چھا کانٛہہ شٲعر خۄش کران؟ بِلکُل۔ شیخ العالم سُنٛد کلام چھُ مےٚ سَخ پَسنٛد۔ واریاہ پَسنٛد چھُ شیخ العالم۔ کیٛاہ ہٮ۪کو ؤنِتھ، کُنہِ تہِ وِزِ ہٮ۪کَن یِمَن احساساتَن، یِمَن جذباتَن وُتُش لٔگِتھ۔ تہٕ بیٚیہِ میلہِ اِنشاءاللہ زِندگی منٛز ییٚلہِ پَتہٕ فراغت آسہِ، تَمہِ ساتہٕ چھِ اَسہِ پوٗرٕ وۄمید زِ تُہۍ دِیِو پنٛنٮ۪ن خیالَن وُتُش۔ چھُنہٕ مَران حظ کینٛہہ۔ وقتَس سۭتۍ چھِ اَتھ پٮ۪ٹھ گرٕد پٮ۪وان، مگر سُہ چھُ أتی زِندٕ آسان۔ بِلکُل صحیح کَتھ۔ بہٕ اوسُس تی عرض کران زِ اَکھ وق آسہِ سُہ تہِ، ییٚلہِ زَن تُہۍ پنٛنٮ۪ن خیالاتن، احساسَن قلمہٕ کہِ ذٔریعہٕ تِمَن تُہۍ اَکھ آواز دِیِو، تہٕ یِم زَن تُہٕنٛدۍ مداحیٖن چھِ، یِمَن یہِ اِنتظار روزِ زِ تُہٕنٛز کِتاب پَرہَن تِم یا تُہُنٛد کلام پَرہَن تِم، تِمَن میلہِ ضروٗر سُہ موقعہٕ۔ تَتھ منٛز چھِ أسۍ تہِ شٲمِل۔ یقیناً۔ ٲخرَس پٮ۪ٹھ چھُ اَسہِ نِش کینٛہہ سیکنڈ، کینٛہہ ژُہۍ، کانٛہہ خاص پیغامہ یَتھ مُتعلِق نہٕ اَسہِ کَتھ آیہِ کرنہٕ، یُس تُہۍ یژھِو ناظریٖن تامَتھ واتناوُن؟ گۄڈٕنٮ۪تھ وَنہٕ بہٕ، پَگاہ چھےٚ پولیو آتھوار۔ پولیو آتھوار چھِ سارنٕے پَتہ۔ بہٕ چھَس تمام پیرنٹسَن، ماجَن بیٚنٮ۪ن خاص کر گُزٲرِش کران، پَنُن بَچہٕ أنِو پولیو بوٗتھَن پٮ۪ٹھ، یِمَن ترٛٲیِو پولیو ڈرٛاپٕس۔ سٮ۪ٹھاہ جان۔ تِکیٛازِ چھُ واریاہ ضروٗری۔ بِلکُل صحیح۔ اَسہِ چھِ یِم بَچہٕ، اَسہِ کوٚر اِریڈِکیٹ پولیو، مگر وٕنہِ چھُ اَسہِ ہمسایہِ مُلکَن منٛز خطرٕ چھُ وٕنہِ تہِ لاحق، اَسہِ چھِ یِم بَچہٕ وٕنہِ تہِ محفوٗظ تھاوٕنۍ۔ سٮ۪ٹھاہ جان۔ دوٚیِم کَرٕ بہٕ ییٚتھۍ فورمَس پٮ۪ٹھ رِکویسٹ، وٕنکیٚنَس چھِ چَلان کووِڈ ویکسِنیشن۔ سو کووِڈ ویکسِنیشنَس منٛز چھُ اَسہِ، یہِ چھِ اَکھ ضروٗری مُہِم چَلان۔ اچھا۔ اَسہِ چھُنہٕ اَتھ بٮ۪مارِ خٕلاف کٕہٕنۍ تہِ وٕنکیٚس دَوا، سِواے اَکھ ویکسیٖن۔ سو ویکسِنیشن کٔرِو۔ یِم زَن ہیٚلتھ کِیَر ؤرکَر چھِ، تِم یِیِن برونٛہہ کَنہِ، بِلکُل۔ تِم کٔرِن ویکسِنیشن پانَس، تہٕ بٕتھِ یِم باقٕے پَتہٕ پاپُلیشنٕز یِن، تِم تہِ کٔرِن ویکسِنیشن۔ بالکل صحیح، تہٕ بیٚیہِ چھِ احتیاط برتٕنٕچ ضروٗرت۔ تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ تشریف اننہٕ خٲطرٕ، سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ ناظرین، آپ کا بھی بہت بہت شکریہ، آپ جڑے رہے آج بھی گڈ مارننگ J&K programme کے اس شمارے میں آپ ہمارے ساتھ۔ ہماری امید ایسی ہی ہے کہ آپ ہر دن کی طرح کل بھی صبح 8 بجے ٹی وی سیٹ آن کریں گے، پروگرام دیکھیں گے اور ایک مہمان سے آپ کی ملاقات کرائیں گے ضرور۔ بچوں کو ڈھیر سارا پیار، بزرگوں اور خواتین کا احترام اور اکرام، ہمیں اپنی دعا میں یاد رکھیے گا۔ اقرا اور مجھے آج کا شمارہ یہیں پر ختم کرنے کی اجازت دیں۔ Have a great day ahead. اللہ حافظ و ناصر۔